ماشاء اللہ، ییٖتیٛاہ حضرات ییٚتہِ چھِ، سانہِ خٲطرٕ چھُ باعث خوشی یہِ۔ انشاء اللہ عز و جل خۄفتنس تامَتھ چھُ تۄہہِ سۭتۍ کلام سپدُن۔ تۄہہِ برٛونٛہہ کِنۍ کوٚر مےٚ سورہ آلِ عمرانُک اکھ آیت تلاوت۔ اللہ تبارک و تعالیٰ فرماوان، "ان الدین عند اللہ الاسلام۔" اللہ تعالیٰ ہس نزدیٖک اگر کانٛہہ پسندیدہ دیٖن چھُ، سُہ چھُ اسلام۔ دیٖن کیٛاہ چھُ؟ یہِ چھُ خۄدٲیی نظام۔ خۄدٲیی نظامس تحت زندگی گُزارٕنۍ، یُس یہِ دیٖن ایٚکسیٚپٹ کرِ، أسۍ ونو أمِس دیٖندار، بزبانِ قرآن ونوس مُسلمان، ییٚمۍ یہِ قبوٗل کوٚر۔ یِمن چھُ، گۄڈٕ چھُ اللہ تعالیٰ سارنٕے دعوت کران، دپان چھُکھ، "یا ایھا الناس"، اے لوٗکو۔ ہاں؟ ییٚلہِ أسۍ لوٗکو وَنو، اَسہِ چھُنہٕ آسان دعویٰ کٲنٛسہِ پٮ۪ٹھ۔ ٹھیٖک چھا؟ ییٚلہِ لوٗکو وَنو، اگر اَسہِ رِشتہٕ دارَن آسہِ آلو کَرُن، أسۍ وَنوا تِمَن لوٗکو نیٖرِو؟ أسۍ وَنو تِمَن ناو ہٮ۪تھ۔ بے شک۔ اللہ تعالیٰ ہَن ووٚن نہٕ یِمَن، مےٚ چھُ تۄہہِ پٮ۪ٹھ دعویٰ۔ حالانکہ یِم چھِ سٲری مخلوٗقِ خۄدا۔ اللہ تعالیٰ ہَس چھُ یہِ حق کہ بحیثیت خالق ہیٚکہِ سُہ پننِس مخلوٗقس سۭتۍ کُنہِ تہِ طریٖقہٕ پیش یِتھ۔ مگر فرموُن، "یا ایھا الناس"، اے لوٗکو، "اعبدوا ربکم"، پننِس پالن ہار سٕنٛز عبادت کٔرِو۔ "الذی خلقکم"، کنسنٹریشن أمۍ سٕنٛز، اِنسان سٕنٛز کٔر اللہ تعالیٰ ہن أمۍ سٕے کُن ڈایورٹ۔ اِنسانس چھُ توجہ آسان بیٚکِس کُن، مگر أمۍ سُنٛد توجہ کٔمِس کوٚر؟ أمۍ سٕے کُن۔ دوٚپنَس، "الذی خلقکم"، تٔمِس رۄب سٕنٛز عبادت کر، فرمان بردٲری کر، تٔمِس رۄب سُنٛد مان۔ "الذی خلقکم"، ییٚمۍ ژٕ پٲدٕ کوٚرُتھ۔ اور یہِ گژھِ یاد تھاوُن، یہِ کِتھ پٲٹھۍ ترِ اَسہِ فِکرِ، اَسہِ کِتھ پٲٹھۍ گژھِ توجہ پننِس وجوٗدس کُن۔ أسۍ چھِ گٲڑۍ چلاوان۔ گٲڑۍ چلاونہٕ وٲلِس ییٚلہِ گٲڑۍ گژھِ بنٛد، یہِ چھُ نظرِ دِوان اَتھ اورٕ یورٕ۔ یہِ چھُ وٕچھان کیٛاہ تٔمۍ سسٹمس منٛز گٔے کیٛاہ تٔمۍ کمی، پرابلم۔ یِتھَے پٲٹھۍ گژھِ یاد تھاوُن، پرٛٮ۪تھ أکِس أمِس کٲرۍ گرس چھُ پنُن پنُن طریٖقہٕ تہٕ پنُن پنُن سامان۔ ییٚمہِ ساتہٕ أمِس یہِ سامان فیل چھُ گژھان، یہِ چھُ اورٕ یورٕ۔ اِنسان یُس چھُ، یہِ کٲرۍ گٔری کٔر پانے حضرت اللہ۔ مگر اِنسان چھُ سونٛچان، شاید یِتھ پٲٹھۍ کُلۍ چھِ زٔمیٖنہِ منٛز نیران، یِم کُلۍ تہِ چھِنہٕ پانے نیران کینٛہہ۔ اِنسانن گوٚو گُمان، شاید اِنسان تہِ پھٔٹۍ پانے۔ اللہ تعالیٰ ہن فرموو، "الذی خلقکم۔" یہِ چھُ تَمہِ طرح فِکرِ، ییٚلہِ أسۍ وٕچھان چھِ، أکِس نفرس چھِ زٕ أچھِ، مگر اکھ چھِ وٕچھان، بیٛاکھ چھِنہٕ وٕچھان کینٛہہ۔ پتہٕ چھُ اَسہِ فِکرِ تران، یِم زٕ چشمہٕ کِژھ چھِ۔ مےٚ چھِ وٕچھمٕتۍ تِم تہِ نفر، اللہ تعالیٰ کٔرِن سارنٕے پٮ۪ٹھ رحم، یِمن أچھ یی نٮ۪بر کٔڑِتھ، پتہٕ تھووُکھ یہِ ماز سُوِتھ۔ ییٚمہِ ساتہٕ یِتھِس نفرس پٮ۪ٹھ نظر چھِ پٮ۪وان، أمۍ سُنٛد یُس چہرٕچ بناوٹ چھِ، أمۍ سُنٛد یُس میک اپ چھُ، قدرتی میک اپ، ییٚمہِ ساتہٕ أمِس أچھ چھِ یِوان سُونہٕ، اکھ أچھ چھِ یِوان بنٛد کرنہٕ، أمۍ سٕنٛز شکل چھِ عجیٖب غریٖب گژھان۔ اکھ نفر چھُ اَسی منٛز آسان، ییٚمِس أسۍ وَنان چھِ، یہِ چھُ لوٚنٛگ، یہِ چھَنہٕ لیٚکھ کینٛہہ، یہِ چھُنہٕ بدرت کینٛہہ۔ قدرتی چھُ سُہ تیُتھُے، مگر باقین یِم سیوٚد ٹھیٖک ٹھاک چھِ، یِمن چھُ أمِس کُن نظرِ پٮ۪ٹھ احساس گژھان۔ بے شک۔ کیٛازِ سامانس خرٲبی گژھٕنۍ یا سامان ٹھیٖک گژھُن، یِہوٚے چھُ توجہ کرناوان اِنسانس پانس کُن۔ اکھ شخصا چھِ، أمِس شخصس چھِ أسۍ آلو دِوان، "ہے، کوٚت سا درٛاکھ؟" سُہ چھُ وَنان، "آ، مےٚ کھیوٚو بتہٕ۔" "ہے، کوٚت حض درٛاکھ؟" "اچھا، اچھا، گرے اوسُس۔" اَسہِ چھُ پانے تران فِکرِ، أمۍ سٕنٛدۍ کَن چھِنہٕ کٲم کران۔ ہاں، یہِ چھُ بَڑِ بوزان۔ یِتھَے پٲٹھۍ وٕچھو أسۍ، واریاہَن نفرَن وٕچھ اَسہِ نَرِ، اَکھ نٔر چھِ کٲم کران، بیٛاکھ چھِنہٕ کران کینٛہہ۔ واریاہَن وٕچھ زنٛگ، اَکھ زنٛگ چھِ زیٖٹھ برابر، بیٛاکھ چھِ ژھوٚٹ۔ یہ اللہ کی قدرت، یہ اللہ نے کیوں رکھا؟ تاکہ میرے بندوں کو یہ پتہ چلے کہ بنانے والا کوئی ہے جو اس میں کمی اور زیادتی کرتا ہے۔ ورنہ آپ دیکھو، فیٖڈ چھُ آسان، بیٖج یَتھ وَنان چھِ، بیول۔ بیول ییٚلہِ أسۍ وَوان چھِ، دانہِ چھُ کھسان سورُے برابر۔ ہاکہٕ بیول ووو، ہاکھ کھسان سورُے برابر۔ کمی زیادتی۔ اِنسانس کیٛازِ چھِ یہِ کمی زیادتی؟ تِکیٛازِ یہِ چھُنہٕ اَمہِ لحاظ یِوان پٲدٕ کرنہٕ کینٛہہ۔ یہِ چھُ ڈائریکٹ از حکمِ حضرت اللہ جل شانہ۔ اللہ تعالیٰ ہن کوٚر لوٗکن آلو، یا ایھا الناس، اے لوٗکو، پننِس ربس، رب سٕنٛز عبادت کٔرِو، پنُن رب پہچٲنِو، ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ تۄہہِ برونٛٹھ یُس یِم انسان ٲسۍ، تِم تہِ کٔرۍ تٔمی پٲدٕ۔ پتہٕ یِمو انسانو، یِمو لوٗکو خۄداے سُنٛد دیٖن قبوٗل کوٚر، یِمنٕے پرنٲوٕن بانگ۔ اسہِ چھِ ہمساے، ہیٚکہِ اسہِ سِکھ تہِ ٲسِتھ، اسہِ ہیٚکہِ ہمساے ہیوٚنٛد تہِ ٲسِتھ، اسہِ ہیٚکہِ ہمساے یہوٗدۍ تہِ ٲسِتھ، اسہِ ہیٚکہِ ہمساے عیٖسٲے تہِ ٲسِتھ۔ لیکن ییٚمہِ ساتہٕ بانگ پٔرٕکھ، ہیوٚنٛد نیریا کِنہٕ سِکھ؟ تیٚلہِ کُس نیرِ؟ مُسلمان۔ کیٛازِ؟ وجہ؟ ہیوٚنٛد، سِکھ، عیٖسٲے، یہوٗدۍ، یِم چھِ سٲری ناسس منٛز، یا ایھا الناس۔ ییٚلہِ یِم یا ایھا الناس منٛز درٛاے، ییٚلہِ کینٛہہ لُکھ، یِمو مون خۄداے سُنٛد، یِمو ووٚن خۄدایَس، "أسۍ کَرو چون تسلیٖم، یہِ ژٕ وَنَکھ تہِ کَرو۔" یِمو پوٚر کلمہٕ أمۍ سُنٛد، ایڈمِشن کوٚرُکھ اَتھ دیٖنَس منٛز۔ اور ییٚلہِ یِم دیٖنَس منٛز ژاے، وۄنۍ ییٚمہِ ساتہٕ بانگ پَران چھِ، اَتہِ چھُ سِکھ پننہِ گرِ آرام سۭتۍ، ہیوٚنٛد چھُ پننہِ گرِ آرام سۭتۍ، عیٖسٲے، یہوٗدۍ پننہِ گرِ۔ پَکان کُس مسجد کُن؟ مُسلمان۔ کیٛازِ؟ أمۍ چھُ ایڈمِشن کوٚرمُت۔ أمۍ چھُ ایٚکسیپٹ کوٚرمُت۔ یہِ بنیو مُسلمان۔ وۄنۍ چھُ اللہ تعالیٰ یِتھ پٲٹھۍ أسۍ پننِس رشتہٕ دارس دعوت سۭتۍ چھُ آلو کران، یِتھے پٲٹھۍ چھُ اللہ تعالیٰ پننِس مُسلمان بندس دعوت سۭتۍ آلو کران۔ یا ایھا الذین آمنوا، اے ایماندار، اتقوا اللہ، مہٕ کھوژِن سِکھ، مہٕ کھوژِن یہوٗدۍ، مہٕ کھوژِن عیٖسٲے، یہوٗدۍ، باقی مہٕ کھوژِن۔ مےٚ چھُنہٕ تِمن پٮ۪ٹھ، بہٕ چھُس نہٕ تِمن وَنان تُہۍ کھوٗژِو۔ مےٚ چھُنہٕ پرواے تہِ کٲنٛسہِ۔ یا ایھا الذین، اے ایماندار، ژےٚ پٮ۪ٹھ چھُم دعویٰ۔ کیٛازِ ژٕ آکھ میٲنِس نظامس منٛز، ژےٚ کوٚرُتھ میون نظام ایٚکسیپٹ۔ اتقوا اللہ، خۄدایس نِش کھوژ۔ کھوژُن مطلب کیٛاہ گوٚو؟ أسۍ چھِ شاید وَنان، أسۍ کیٛازِ نہٕ خۄدایس کھوژان، یِتھ پٲٹھۍ أسۍ بلایَن چھِ کھوژان، ہاپتِس چھِ کھوژان، سٕہس چھِ کھوژان، پاورس چھِ کھوژان، تِتھ پٲٹھۍ چھِنہٕ أسۍ خۄداے۔ یہِ کھوژُن چھُنہٕ تہِ۔ یہِ کھوژُن چھُ اصلی یہِ کہِ خۄداے سُنٛد قانوٗن کٔرِو فالو۔ اے ایماندارو، مان خۄداے سُنٛد۔ وقت واتہِ، پاورس نِش بچنس چھِ چانسز، سٕہس نِش بچنس چھِ چانسز، ہاپتِس نِش بچنس چھِ چانسز، بلایو نِش، جِنو بھوٗتو نِش بچنس چھِ چانسز۔ لیکن اللہ تعالیٰ فرماوان، ییٚمہِ ساتہٕ ژٕ میون ایٚکسیپٹ کٔرِتھ پتہٕ رد کران، ان بطش ربک لشدید، فرماوان، چٲنِس رب سٕنٛز پکڑ چھِ بٔڑ سخت۔ سٕہہ اگر کٲنٛسہِ انسانس رٹہِ، 50 نفر گژھن جمع کنہِ قبر کرنس، ژٕ راو نہٕ اورٕ۔ یِتھے پٲٹھۍ باقین بلایہِ، دٔریاوس گژھِ کانٛہہ، جلدی دی ووٹ کانٛہہ، دَپہِ ہو، "مےٚ چھُ تگان ژرٛانٛٹھ، بہٕ بچاوٕ۔" کٔشتی والن کینٛہہ نہٕ کینٛہہ کران، پاورس دِن جلدی کران کٹ، دَپان نفر بچہِ۔ لیکن ربِ کریم فرمان، "ان بطش ربک لشدید"، ییٚلہِ میٲنۍ پکڑ آسہِ، پتہٕ ہٮ۪ککھ نہٕ ژٕ یَلہٕ گٔژھِتھ کینٛہہ۔ دپ، یہِ کیٛازِ چھُنہٕ اللہ تعالیٰ سِکھس ونان، یہِ کیٛازِ چھُنہٕ ہیٚنٛدِس ونان، یہِ کیٛازِ چھُنہٕ بُدھس ونان، یہِ کیٛازِ چھُنہٕ جینس ونان، یہِ کیٛازِ چھُنہٕ باقین ونان، یہِ کیٛازِ ونان اَسہِ؟ کیٛازِ کہِ أسۍ آے اتھ منٛز۔ ژٕ چھُکھ آز پننِس ماحولس منٛز زِندٕ، أسۍ سٲری چھِ پننِس ماحولس۔ أسۍ چھِ بچہِ ترٛاوان سکوٗل، بچہِ وٲلۍ چھِ ونان، یِم حظ چھِ اَسہِ روٗلٕز اینڈ ریگولیشنز۔ سٲنِس سکوٗلس منٛز حظ چھِ سیلبسس منٛز پانٛژھ کِتاب، سٲنِس سکوٗلس منٛز حظ چھِ ییٚمہِ کلرٕچ وردی، سٲنِس سکوٗلس حظ چھِ ییٚمہِ دۄہ چھُٹی، سٲنِس سکوٗلس حظ چھِ یوٗتاہ فیٖس۔ اَتٮ۪تھ وَنہٕ ہا ژٕ، دَپہٕ ہا حظ، یِم وَنہِ نہ ژےٚ، اَسہِ حظ چھِ شےٚ کِتاب سیلبسس منٛز۔ ژٕ وَنَکھ، نہ حظ، میون بَچہٕ پَرِ ژورَے۔ دَپنَے، نہ، تیٚلہِ چھُنہٕ سٲنِس سکوٗلس منٛز ایڈمِشن کینٛہہ۔ دَپہٕ ہاکھ، وَلہٕ حظ، پانٛژھ حظ پَرِ، اَکھ کٔرِوس معاف۔ دَپہِ، نہ، بِلکُل نہٕ، 5.5 نہٕ، 4.75 نہٕ، برابر شےٚ۔ یہِ چھُ چانہِ سکوٗلُک نظام۔ ژٕ وَن حظ، بَچَس چھُ سفید وردی تھوٚو، دوٚپُس، کرٛہِنۍ۔ یعنی ییٚتہِ چھُکھ ژٕ تہِ ہٹ درم پننِس اصوٗلَس پٮ۪ٹھ۔ پنکچویلٹی، ہے نا، it is your self rule, made it by self. یہ خود آپ نے بنایا، توڑنا نہیں چاہتے آپ، ہے نا؟ واریاہن سکوٗلن منٛز وٕچھ اَسہِ جوان لڑکِیَن لاگان ٹریک سوٗٹ۔ مول چھُ وَنان، "کیٛاہ حظ کَرو، تَتہِ چھُ مسلہٕ یِتھُے۔ تَتہِ یہِ چھُنہٕ چلان۔" یعنی یہ تو بے حیائی کی حد ہے، وہاں پر بھی ہمیں نہیں چلتا۔ تِم چھِ وَنان، نہ حض، تیٚلہِ حض چھِ ژےٚ پَنٕنۍ مرضی، نہِ حض کَتہِ ترٛاوہَکھ پَنٕنۍ بَچہِ؟ چھُنہ وَنان؟ گویا ژٕ اِنسان ٲسِتھ یوٗتاہ چھُکھ ژٕ پابنٛد۔ وارِ ڈور چھُکھ ژٕ کھنان، چون بچہٕ آو دوران دوران، یہِ لوٚگ گِنٛدنہِ اَتھ منٛز، ژٕ چھُکھ تھبیر ترٛاوان، ہے، ژٕ چھُکھ نا اَتہِ یِوان، بیوقوٗف، بہٕ اوسُس وارِ ڈور بناوان، ژےٚ کوٚرُتھ مےٚ یِتھ پٲٹھۍ۔ وہاں پر آپ کو غصہ آ رہا ہے۔ گٲڑۍ ہسا چھِ چلاوان، ژےٚ یی رانگ سایڈٕ کانٛہہ، ژےٚ چھِ شرارت کھسان، کھسان چھا؟ نہ، پوٚزُے ؤنِو۔ یہِ چھِ اَسہِ پَنٕنۍ محفِل، نِجی محفِل۔ یہِ چھُنہٕ ہُتھ پٲٹھۍ أسۍ کرو تقریٖرا، أسۍ زینو کینٛہہ، تُہۍ گٔژھِو موٹیویٹ۔ یہ اپنی محفل ہے، اس میں ہمیں اپنے دینی دماغ کو چارج کرنا ہے۔ رانگ سایڈٕ چھُ کانٛہہ یِوان، اَسہِ کھسان شرارت۔ ڈاکٹرس نِش چھِ لٲن، لٲن ژٔٹِتھ چھُ کانٛہہ أنٛدرٕ گژھان، ہے، تھبیر چھِس والان، دَکہٕ دِتھ نِوان واپس۔ اَتہِ چھِنہ یِوان، لٲنٕے ٲس، پَنٕنۍ وٲرۍ ٲس، ژٕ کِتھ پٲٹھۍ آکھ یِتھَے پٲٹھۍ؟ لیکن ییٚمہِ ساتہٕ اللہ تعالیٰ اَسہِ وَنان چھُ، "Accept my rules and regulations," ہے نا، "Accept your Almighty's rule and law," پننِس خۄداے سُنٛد روٗل، پننِس خۄداے سُنٛد قانوٗن کر ایٚکسیپٹ۔ أسۍ چھِ وَنان، "چلے گا۔" یہِ چلے گا گژھِ یوٗتاہ مُضِر، خۄدا دِیِن نجات۔ اللہ تعالیٰ فرماوان أکِس جایہِ قرآنِ کریٖمس منٛز، ییٚلہِ میٲنۍ یِم نافرمان بنٛدٕ، اکھ گوٚو ہُہ، ییٚمۍ نہٕ اسلام ایٚکسیپٹ کوٚر کِہیٖنۍ، تٔمِس ما کوٚرُن عذاب؟ اکھ گوٚو سُہ، دَپان ییٚمۍ ایٚکسیپٹ کوٚر، پتہٕ ییٚلہِ جہنمس گژھِ، یہِ کرِ کرٛٮ۪کھ، دَپہِ، "میانہِ خۄدایا یِتھ پٲٹھۍ، میانہِ خۄدایا تِتھ پٲٹھۍ، وۄنۍ کر نہٕ غلطی، اَکہِ دۄہ ترٛاو ژٕ مےٚ واپس، اَکہِ لٹہِ سوز مےٚ واپس۔" اللہ تعالیٰ چھُ وٲرڈ اکھ قرآنس منٛز، "قال اخسأ فیہا ولا تکلمون۔" اتی گژھ ذلیل، تباہ گژھ، اتی روز ذلیل۔ ولا تکلمون، کتھ مہٕ کر۔ ییٚتہِ چھُ CIDس، CIKس، پُلسہٕ والٮ۪ن، آرمی والٮ۪ن نفر اتھِ لگان۔ أمِس چھِ انٹراگیشن کران۔ أمِس چھِ ونان، "کن پکڑی کرو،" روزان چھُ کن پکڑی۔ دپان چھِس، "کھڑے رہو،" روزان کھڑا۔ دپان چھِس، "اتھ زٕ تھاو یِتھ پٲٹھۍ،" تھاو یِتھے پٲٹھۍ۔ دپان چھِس، "مرژٕوانٛگن ترٛیش تہِ یِتھے پٲٹھۍ۔" کیازِ یہِ ونان ہے، ہُم مارن مےٚ اگر نہٕ بہٕ یہِ کرٕ۔ ییٚلہِ نہٕ ییٚتہِ ژےٚ ہمت اوسُے، أمِس پننِس پانس ہیوٗ نفر چھُے ژےٚ یہِ، یُس ژےٚ پٮ۪ٹھ حٲوی گوٚو، غٲلب گوٚو، أمِس تہِ چھُنہٕ چلان۔ ییٚمہِ ساتہٕ رۄبِ کریٖم پننہِ دہنہٕ فرمایہِ، "قال اخسأ فیہا ولا تکلمون،" دفع روز اتی، ولا تکلمون، کتھ مہٕ کر کینٛہہ، پتہٕ بہریا کانٛہہ کتھ کر۔ لیکن أسۍ چھِ سٲری کٔمتٕے چیٖزن کٔرمٕتۍ گمراہ۔ کٔمۍ چیٖزن؟ قرآنِ کریٖم وَنان، "یہدی بہ کثیرا و یضل بہ کثیرا۔" قرآن سۭتۍ گژھن واریاہ گمراہ اور قرآن سۭتۍ لبن واریاہ ہدایت۔ مطلب کیٛاہ چھُ؟ مطلب چھُ قرآن ژارن لُکھ پنُن معنی، گژھن گمراہ۔ أکِس سوٗرس منٛز اللہ تعالیٰ فرماوان، سورہ انفطارس منٛز، 30مہِ سپارِ منٛز یُس سوٗرٕ چھُ، فرمان، "ما غرک بربک الکریم،" ژٕ کٔمۍ کوٚرنکھ پننِس خۄدایَس نِش دوٗر؟ دھوکَس منٛز کٔمۍ چیٖزن تھوٚو؟ گویا دھوکہ نہیں لگنا چاہیے۔ اللہ تعالیٰ ہن ووٚن، بہٕ ہٮ۪کہٕ کُنہِ ساتہٕ تُہُنٛد گرٕ یِتھ، اَسہِ چھُنہٕ روزنٕے دھوکَس منٛز۔ اللہ تعالیٰ ہن ووٚن نہٕ یہِ۔ اللہ تعالیٰ ہن ووٚن، بہٕ دِمو تۄہہِ دُنیاہَس منٛز دیٖدار۔ اَسہِ چھِنہٕ یہِ کوٗشِشٕے کَرٕنۍ۔ اِمپاسِبل، آوُٹ آف سیلیبس یہِ کینٛژھا آسہِ، تَمِچ چھِنہٕ کوٗشِش کَرٕنۍ۔ کِنہٕ کَرٕنۍ چھِ؟ اس کی کوشش نہیں کرتے۔ لیکن یُس سیلیبس چھُ، نصاب چھُ، تَمِچ چھِ کوٗشِش کَرٕنۍ۔ أسۍ چھِ سونٛچان، ہیو، یِم مولوی صٲب چھِ اَسہِ کھوژناوان۔ یِم حض چھِ، مٔنٛزی چھِ أسۍ ییٚلہِ تقریٖر کرو اَتھ پٮ۪ٹھ، پَتہٕ چھِ وَنان، ہے مولانا صٲب۔ اَکہِ دۄہ ووٚن أکۍ نفرَن، دوٚپُن، ہے، تُہۍ چھِو نہٕ خۄدا کران، زَن چھُ وِلن، ظٲلِم۔ جناب، تہِ نہ چھِنہٕ کَتھ کِہیٖنۍ، نعوذ باللہ۔ أسۍ ہے قرآنَس منٛز، أسۍ مولوی گژھوا زیادٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کَرٕنۍ کِنہٕ تُہۍ؟ مولوی۔ ہاں؟ مولوی۔ یہِ کَتھ چھِ تھوڑا وُلٹہٕ، یہِ تَریو نہٕ تۄہہِ فِکرِ، تُہۍ لٔگِو اَمے وُلٹہٕ فتوٕ۔ بھروسہٕ مطلب گوٚو، یِتھَے پٲٹھۍ روزِ ہے نفر۔ کانٛہہ نفرا یہِ اللہ تعالیٰ ہن فرموو ستر، نبی پاک صلی اللہ علیہ وسلم قرآنِ کریٖمَس منٛز چھِ ستر کٔرِو چھُپٲیِس منٛز، سترَس منٛز روٗزِو۔ کانٛہہ نفرا یہِ نٮ۪تھ پَرِ ہے نماز، دَپہِ خۄدا کَرِ قبوٗل۔ أمۍ ہے ووٚن ستر کٔرِو۔ وۄنۍ ییٚلہِ نہٕ أمِس کِہیٖنۍ چھُ، اگر تِتھ پٲٹھۍ پَرِ، اس کی نماز ہو جائے گی۔ یِتھَے پٲٹھۍ لاگہِ کَلہٕ خراب اکھ۔ پَتہٕ وَنہِ ہے کانٛہہ نفر گُناہ کٔرِتھ، زِنا کٔرِتھ، یہِ دَپہِ خۄدا چھُ غفور الرحیٖم۔ شراب چٮ۪تھ یی، دَپہِ خۄدا چھُ غفور رحیٖم۔ أتھۍ چھُ وَنان اللہ تعالیٰ، "ما غرک بربک الکریم"۔ کٔمۍ چیٖزن ترٛوونکھ ژٕ دھوکَس منٛز؟ اللہ تعالیٰ اگر غفور الرحیٖم چھُ قرآنس منٛز، اللہ تعالیٰ چھُنہ یہِ تہِ وَنان شرابس پٮ۪ٹھ چھُ یہِ سزا؟ ربِ کریٖم چھُنہ یہِ وَنان بدکٲری پٮ۪ٹھ چھُ یہِ سزا؟ خۄدا چھُنہ یہِ وَنان ژوٗرِ چھُ یہِ سزا؟ خۄدا چھُنہ وَنان نماز ترٛاونس چھُ یہِ سزا؟ ربِ کریٖم چھُنہ وَنان مٲلِس ماجہِ نافرمٲنی کرنس چھُ یہِ سزا؟ اَتہِ چھُنہٕ خۄدا غفور الرحیٖم۔ میانیو یارو، میانیو بُزرگو، دوستو، وَنہٕ ژٕ تہٕ بہٕ روزو اَتھ منٛز، خۄدا چھُ اَتٮ۪تھ غفور الرحیٖم۔ According the syllabus, according the Holy Quran, قرآنِ کریٖم کِس اَتھ منصب یُس قرآنُک مفہوٗم چھُ، اَمہِ کہِ مُطٲبِق چھُ اَسہِ قرآن سمجھُن۔ توے فرمووُکھ، "یضل بہ کثیرا ویہدی بہ کثیرا"۔ اکھ شخصا نیرِ أتھۍ پٮ۪ٹھ۔ بہٕ دِمو تۄہہِ مثال اکھ۔ شرکہٕ کھۄتہٕ بوٚڑ گُناہ کیٛاہ چھُ؟ کِہیٖنۍ۔ چھا حض؟ ساروی کھۄتہٕ بوٚڑ گُناہ کیٛاہ چھُ؟ کیٛازِ چھُ یہِ بوٚڑ گُناہ؟ أتھۍ گُناہَس چھِنہٕ معٲفی کینٛہہ۔ اَتھ چھِنہٕ معٲفی۔ بیٚیہِ کَتھ گُناہَس چھِنہٕ معٲفی؟ گُناہ چھا یہِ مٲنِتھ کرُن اَسہِ دی معٲفی خۄدا، کِنہٕ گُناہ چھُ اچانک گژھان؟ ہاں؟ ییٚمۍ نفرن یہِ آیہِ دٮ۪ماغس منٛز تھوو، شرکہٕ ورٲے چھُ پرٛٮ۪تھ چیٖزس معٲفی۔ اَمیُک مطلب، أمِس گوٚژھ نہٕ دٮ۪ماغس منٛز کیوٚم اَژُن، یہِ کرِ بدکٲری، ناجٲیز، دَپہِ، شرکس چھِنہٕ معٲفی، زِناہس چھِ معٲفی۔ یہِ گوٚژھ نہٕ وَنُن شرابس چھِ معٲفی۔ یہِ گوٚژھ نہٕ وَنُن نماز چلہِ، ترٛاوو تہٕ اَتھ چھِ معٲفی، ہۄتھ چھُنہٕ۔ أتھۍ ووٚن قرآنن، "یضل بہ کثیرا ویہدی بہ کثیرا"۔ واریاہ گژھن قرآن سۭتۍ گمراہ اور واریاہ لبن ہدایت۔ کیازِ کہِ نفرس ژاو دٮ۪ماغس منٛز، شرکٕے یوت کرٕ نہٕ بہٕ کِہیٖنۍ، باقی ہٮ۪کہٕ بہٕ سورُے کینٛہہ کٔرِتھ، تَتھ چھِ معٲفی۔ نبی پاک صلی اللہ علیہ وسلم فرماوان أکِس جایہِ حدیث پاک اکھ فرماوان، ییٚلہِ انسان بدکٲری چھُ کران، أمِس چھُ دِلہٕ منٛز ایمان نیران، یہِ چھُ نٮ۪بر نیران، یہِ چھُ کلس پٮ۪ٹھ روزان۔ فرماوان، نعوذ باللہ من ذالک، اگر أتھۍ حالس منٛز موٗد یہِ، کلہٕ پٮ۪ٹھ تہِ چھُ یہِ ژلان، ناپاک حالتس منٛز۔ ییٚمۍ شخصن یہِ ارادٕ کوٚر، دَپہِ ہے، خۄدا چھُ غفور الرحیٖم، وَلہٕ یہِ چلہِ۔ یہِ زن موٗد أتھۍ حالس منٛز، ژوٗرِ حالس منٛز، بے نمٲز حالس منٛز، ناپاک حالتس منٛز۔ اوے فرماوان اللہ تعالیٰ، یا ایھا الذین آمنوا، ییٚلہِ ایمان اوٚن لوٗکو، اللہ تعالیٰ لوٚگ یِمن انسٹرکشنز دِنہِ، رۄبِ کریٖم لوٚگ یِمن ہوم ورک دِنہِ، اللہ تعالیٰ ہن دِژ یِمن کٲم، کٔرِو سا یِتھ پٲٹھۍ۔ وۄنۍ کِمن پٮ۪ٹھ چھُ دعویٰ؟ مسلمان۔ مسلمان چھُ وٲحد دُنیاہس منٛز گلوبل نیشن، انٹرنیشنل نیشن، یتھ أسۍ وَنو۔ گلوبل نیشن گوٚو، اکھ گوٚو nation of India, nation of Pakistan, nation of America، ہاں؟ یِتھ پٲٹھۍ اور ڈفرنٹ کنٹریز، مختلف مُلکن ہُنٛد۔ بیٛاکھ گوٚو one nation on the global level، عالمی پیمانس پٮ۪ٹھ اَکُے قوم، سُہ چھُ وٲحد مُسلمان۔ یہِ کیٛازِ چھُ اَکُنُے؟ وۄنۍ یا کیٛازِ یِتھو کُنُے کٔمۍ؟ لا الہ الا اللہ، یِتھو کُنُے مُسلمان بن۔ انڈونیشیاہُک مُسلمان کعبس کُن نماز، سعودیہُک مُسلمان کعبس کُن نماز، مصرُک مُسلمان کعبس کُن نماز، انڈیاہُک مُسلمان کعبس کُن نماز، پاکستانُک کعبس کُن نماز۔ ہے نا؟ Every country of the world، دنیا کی ہر ملک جو ہے، وہاں کے مسلمان نماز کے وقت چہرہ کدھر کرتے ہیں؟ اب ون نیشن ہے یہ۔ انڈونیشیاہس منٛز ییٚلہِ کانٛہہ مُسلمان بنان چھُ، سُہ کیٛاہ کلمہٕ چھُ پران؟ صلی اللہ علیہ وسلم۔ مصرس منٛز بنہِ، امریکہس منٛز بنہِ، برطانیہس منٛز بنہِ، nobody can change one word from this کلمہ۔ کوئی بھی شخص اس کلمے سے ایک لفظ بھی جو ہے نا کاٹ نہیں سکتا، کیونکہ جو ہمارا دین ہے۔ اکھ گوٚو مثال، ژٕ تہٕ بہٕ بناوو اکارڈنگ the mind, ہم کچھ سسٹم بنائیں۔ دین ہم اکارڈنگ مائنڈ نہیں بنا سکتے۔ دین چھا اسہِ بنوومُت کِنہٕ دین سوٗز اسہِ خۄدایَن؟ گویا سون چلیا اتھ منٛز کینٛہہ ایمنڈمنٹ؟ ہاں؟ کانٛہہ کمی زیادتی ہٮ۪کوا اتھ کٔرِتھ؟ ما ہٮ۪کو کٔرِتھ۔ اسہِ چھُنہٕ اختیار۔ یہِ گوٚو نٲزِل۔ انا انزلناہ، نٲزِل معنی وسُن۔ یہِ ووٚتھ پٮ۪ٹھ۔ گویا کہ وہاں سے یہ آ گیا بن کے۔ اسہِ کیٛاہ چھُ کرُن؟ یِمو یہِ ایکسپٹ کوٚر، تِمو چھُ فالو کرُن، نہ ہٮ۪کنس بڑٲیِتھ کینٛہہ۔ وۄنۍ اگر اسہِ آز مسلمانن پانہٕ ؤنۍ کُنہِ قٕسمہِ دب چھِ گژھان، سُہ کتھ پٮ۪ٹھ، مےٚ چھُنہٕ یہِ فکرِ تران۔ اس کا مطلب یہ ہوا، شاید آپ نے کچھ ایڈ کیا ہے یا میں نے کچھ ایڈ کیا ہے۔ اس اللہ کے دین میں ایڈ کرنا، امینڈمنٹس کرنا، اس کی وجہ سے شاید ہمیں کچھ گڑبڑ ہو رہا ہے، ورنہ اللہ کے دین میں کوئی گڑبڑ نہیں۔ یہ چھُ نٲزِل دیٖن۔ اللہ تعالیٰ ہن فرموو، دیُتُن آلو أمِس، یا الذین آمنوا، ایماندار، اتقوا اللہ، خدایس کُن۔ یا الذین آمنوا، اے ایماندار، بیٚیہِ کوٚرنس آلو، لا تاکلوا الربا، سوٗد مہ کھیٚیِو کینٛہہ۔ لا تقربوا الزنا، بدکٲری مہ کر کینٛہہ، ژوٗر مہ کر کینٛہہ، ہے نا؟ نماز مہ ترٛاو کینٛہہ، باقی بُرٲیی مہ کر کینٛہہ۔ اتقوا اللہ حق تقاتہ، پننِس خۄدایس کھوژ تِتھے پٲٹھۍ یِتھ پٲٹھۍ کھوژنُک حق چھُ۔ یہِ کھوژنُک حق چھُنہٕ اَسہِ فِکرِ تران۔ تۄہہِ چھا توٚرمُت فِکرِ؟ بہٕ تارو تۄہہِ فِکرِ شارٹس منٛز۔ یِمن یِمن جاین تُہۍ ڈیوٹی چھِو کران، تۄہہِ کرنو اعلان، آز چھُ افسرس یُن۔ آز چھُ یُن افسرس چیکنگ کرنہِ۔ تُہۍ کِتھ پٲٹھۍ روزان؟ بس، یہِ حق، یہِ کھوژُن۔ تُہۍ روٗزِو دۄہے تِتھے پٲٹھۍ، مگر باقین دۄہن چھُنہٕ افسر آسان کِہیٖنۍ۔ تُہۍ چھِو وَنان، وَلہٕ آرام پہرا تہِ کَرو، وَلہٕ میانہِ بدلہٕ روزِ یہِ آز تہٕ صُبحَس روزٕ بہٕ۔ تُہۍ چھِو پانہٕ ؤنۍ نِوان اورٕ یورٕ کٔرِتھ۔ لیکن ییٚمہِ دۄہ افسر یی، نہ چلہِ ییٚمۍ سُنٛد روزُن، نہ ہیٚکہِ افسرس ؤنِتھٕے، جناب، بہٕ حض چھُس تٔمۍ سُنٛد بدلہٕ۔ یہِ ہیٚکہِ نہٕ ؤنِتھ کینٛہہ۔ غٲر حٲضری لٔجِس تہٕ لٔجِس، سسپینڈ کوٚرُکھ تہٕ کوٚرُکھ، یہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ أمۍ سٕنٛدِ بدلہٕ اَتہِ۔ کیٛازِ؟ یہِ ٲس یار برادٔری۔ اگر سون خۄدا نعوذ باللہ کُنہِ جایہِ غٲب روزِ ہے، ٹھیٖک چھا، اَسہِ کُن ترٛایہِ نہٕ نظر کِہیٖنۍ، ہاں، أسۍ تہِ کرو آرام پہرا، أسۍ تہِ چلاوو، کُنہِ دۄہ پرو نماز، کُنہِ دۄہ پرو نہٕ کِہیٖنۍ۔ ہاں، کُنہِ ساتہٕ وَنو، وٕنکیٚنَس چھُنہٕ خۄدا، چھُ وٕنکیٚنَس شۄنٛگِتھ، نعوذ باللہ، ٹھیٖک چھا؟ خۄدایَس چھُ وٕنکیٚنَس تھکاوٹ۔ یِم سٲری چیٖز کٔرۍ خۄدایَن کلیئر۔ دوٚپُن، لا تأخذہ سنة ولا نوم۔ نہ چھُ تُہٕنٛدِس خۄدایَس ڈِکس یِوان، ڈِکس میٖنٕز گوٚو تھکاوٹ، تھکاوٹہٕ سۭتۍ چھُنہٕ پَتہٕ أمِس آثار اِنسانَس روزان۔ ولا نوم، نہ چھِ تٔمِس نیٚنٛدرٕے یِوان۔ وۄنۍ ؤنِو تُہۍ، سُہ کِتھ پٲٹھۍ چھُ روزان؟ مثال، گاڈ چھا شۄنٛگان؟ گاڈ؟ ہاں؟ شۄنٛگان چھِ۔ پرٛٮ۪تھ چیٖز چھُ آرام کران، گاڈ تہِ چھِ کران۔ مگر فِکرِ چھِنہٕ تران، یہِ کِتھ پٲٹھۍ آسہِ شۄنٛگان۔ وۄنۍ اگر گاڈ آسہِ کٲنٛسہِ وٕچھُن، یہِ چھِ آرام کِتھ پٲٹھۍ چھِ یہِ کران، تیٚلہِ کوٚت چھُ گژھُن؟ دٔریاوَس۔ یُس گوٚمُت آسہِ، سُہ وَنہِ تورٕ، اَسہِ ہیوٚو گاڈ، اَسہِ چھِ شۄنٛگان، مگر تٔمِس آسہِ سایڈَس پٮ۪وان یُن، یہِ ہسا چھِ یِتھ پٲٹھۍ شۄنٛگان۔ أسۍ وَنو تٔمِس، ژٕ چھُکھ ٹَر وَنان۔ ییٚلہِ ٹَر وَنوس، تیٚلہِ کیٛاہ چھُ گژھُن؟ پانہٕ تہِ گژھکھ نہٕ کِہیٖنۍ، ہُمِس تہِ وَنکھ ٹَر، یہِ کِتھ پٲٹھۍ نَنہِ؟ یِہوٚے چھُ اِسلام وَنان۔ یا چھُ تۄہہِ پانَے تحقیٖق کَرُن اِسلامَس منٛز، پَتہٕ چھُ عمل کَرٕنۍ۔ یا ییٚمۍ تحقیٖق کوٚر اِسلامَس پٮ۪ٹھ، پھر اس کی بات مان لینی۔ قرآنس منٛز چھُ آمُت أکِس جایہِ، "لو کنا نسمع او نعقل ما کنا فی اصحاب السعیر۔" اللہ تعالیٰ فرماوان، میٲنۍ بندٕ یِم جہنمس منٛز یِم گژھن، تِم ونن، "لو کنا نسمع"، کاش اسہِ آسہِ ہے بوٗزمُت، "او نعقل"، کاش اسہِ آسہِ ہے سمجھمُت۔ سمجھُن مطلب گوٚو پانے کرُن حٲصِل۔ پانے اور حٲصِل کٔرِتھ عمل کرُن۔ نسمع معنی گوٚو بوزُن، عٲلمن ہُنٛد، مُبلغن ہُنٛد بوٗزِتھ پتہٕ عمل کرُن۔ ونان جہنمی، ونان جہنمس کُن۔ دپان، کاش اسہِ آسہِ ہے بوٗزمُت، اسہِ آسہِ ہے عمل کوٚرمُت۔ ما کنا فی اصحاب السعیر، تیٚلہِ آسو نہٕ أسۍ جہنمس منٛز۔ وۄنۍ چھِ زٕے وَتہٕ، یا چھُ تۄہہِ بوزُن پتہٕ عمل کرُن، یا چھُ پانے کیٛاہ کرُن۔ اللہ تعالیٰ ہن دیُت دۄشوَین چیٖزن اجازت، علم حٲصِل تہِ کرُن یا بیٚکِس نِش حٲصِل بوٗزِتھ عمل کرُن۔ ٹھیٖک چھا؟ أکۍ کوٚر حٲصِل، بیٚکِس بوزنوو، سُہ چھُ تٔتھۍ پٮ۪ٹھ پکان، عملہٕ کران، دِوان قدمہٕ قدمہٕ۔ تو یہ دونوں راستے اللہ نے رکھے۔ وۄنۍ کۭژاہ آسٲیِش تھوٚو خۄدایَن؟ اگر کمپلسری آسہِ ہے خۄدایَن تھوٚومُت نہٕ پرٛٮ۪تھ أکِس چھُ عٲلِم بَنُن، حٲصِل کَرُن۔ تیٚلہِ کیٛاہ آسو أسۍ آز کران؟ دارالعلوم سۭتۍ۔ دارالعلوم۔ آز کٕمَن چھِ أسۍ دارالعلوم ترٛاوان؟ بہٕ تہِ چھُس دارالعلوم کُے طٲلبِ علم۔ شاید ما آسہٕ ہا بہٕ تہِ پنٛنِس بچپنَس منٛز شرارت کران، گرِکیو تُلوس دیُتُس دٔرِتھ۔ یِتھَے پٲٹھۍ آز چھِ أسۍ دارالعلومَن کِمَن ترٛاوان؟ یِم چھِ قٕسمت وٲلۍ بَچہٕ آسان۔ گَرِ کران شرارت، ہُہ یہِ، ہُمَن کھسان گَرِکٮ۪ن شرارت، دَپان، ہے، یہِ لَگہِ نہٕ کُنہِ، یہِ ترٛٲیِن دارالعلوم۔ اَصلی چھِ آسان سلیکشن آف آلمایٹی اللہ۔ نبی پاک صلی اللہ علیہ وسلم فرماوان، "من یرد اللہ بہ خیرا یفقہہ فی الدین۔" فرمان اللہ تعالیٰ ییٚمِس سۭتۍ بھلٲیی چھُ یژھان، خٲر چھُ یژھان، رٕژر چھُ یژھان، یفقہہ فی الدین، أمِس چھُ دیٖنُک سمجھ کران عطا، یعنی أمِس چھُ عالمِ دیٖن بناوان۔ یِم کتہِ سوزان اَسہِ گرِکۍ؟ اگر مےٚ منٛز تِم شنٛڈٕ آسان، بہٕ بنہٕ ہا ساینٹسٹ۔ وٕنکیٚنس چھُس بہٕ ساینٹسٹس روب کران، او ساینٹسٹا، قرآنس منٛز نہ چھُنہٕ، قرآن نہ چھُنہٕ مانُن۔ تَمہِ ساتہٕ اگر بہٕ پانہٕ آسہٕ ہا تھوڑا بہت تیُتھ کہِ میٲنِس مٲلِس، میانٮ۪ن گرِکٮ۪ن باسے کہِ ہیو، یہِ بَنہِ اَسہِ ہاے فاے نفر، تِم سوزان نہٕ۔ تِمن باسے ہا یہِ چھُ دربدر سوٗزمُت۔ مگر یہِ اوس خۄدایَس پَے۔ خۄدایَس کِتھ پٲٹھۍ چھِ کٲم ہیٚنۍ؟ سمجھے؟ وَنُن مقصد چھُ، اللہ تعالیٰ ہن تھایہِ زٕ وَتہٕ، یا بٔنِو عٲلِم یا بوٗزِو عٲلِم۔ ترٛیٚیِم وَتھ چھِنہٕ کینٛہہ۔ ترٛیٚیِم وَتھ گٔے جہالت۔ نہ کَرِ عمل، نہ دی عمل کرنہٕ، تہٕ نہ بوزی، پنٕنۍ قٲبِل تھایہِ جٲہِل۔ وَنُن مقصد چھُ، أسۍ ژاے اَتھ سسٹمس منٛز، دیٖنس منٛز۔ وۄنۍ چھِ دیٖنس منٛز واریاہ چیٖز۔ وٲحد دیٖن چھُ، وٲحد سسٹم چھُ اسلام، یتھ منٛز انسانن کیٛاہ بنوو؟ جہاز۔ انسانن بنوو ناو، انسان گٔے دٔریاون منٛز، سمندرن منٛز ژاے، یعنی ٹیکنالوجی، ساینسٕکۍ ذٔریعہٕ کیٛاہ کیٛاہ کوٚر۔ مگر ساینس کس چیز پر ڈپینڈ رکھتی ہے؟ اصل کیٛاہ چیٖز چھُ؟ دٔپِو، اصل چھُ یہِ، یہ ساینس بنا نہیں پائے۔ دٮ۪ماغ ہیٚکہِ نہٕ ساینٹسٹ بنٲیِتھ کینٛہہ۔ البتہ خۄدایَن کوٚر أمۍ سٕے پننِس بنٛدٕ سُنٛد دٮ۪ماغ اَتٮ۪تھ استعمال۔ وۄنۍ ؤنِو تُہۍ، ہے، أسۍ چھِ کران تعریٖف ساینٹسٹن، کران تہِ پزِ، باقین بڑٮ۪ن بڑٮ۪ن نفرن، یِمو کٲم کٔر۔ مگر دراصل چھُ اللہ تعالیٰ ہن اَسہِ ووٚنمُت، بہٕ نا وسہٕ نہٕ تُہنٛدِس زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ دراصل چھُ اَسہِ خۄدایَن ووٚنمُت، بہٕ نا یِمہٕ نہٕ تُہُنٛد گرٕ۔ رِزق ہا تھوٚومو مےٚ تَتہِ، گرٕ آنو نہٕ بہٕ رِزق کینٛہہ۔ وۄتھُن چھُ یہِ۔ وابتغوا، لفظ کیٛاہ چھُ؟ وابتغوا، ژھٲنٛڈِو۔ من فضل اللہ، خۄداے سُنٛد فضل۔ فضل معنی رِزق۔ رِزق تھوٚومو مےٚ، ژھٲنٛڈِو۔ بہٕ نا یِمو نہٕ گرِ پوٗرِ ہٮ۪تھ کینٛہہ، بہٕ نا یِمو نہٕ پونٛسہٕ ہٮ۪تھ کِہیٖنۍ۔ ہے نا؟ ؤتھِو تھوٚد، ہُشار گٔژھِو، پٔکِو، قدم تُلِو، پنٕنۍ حالت کٔرِو چینج۔ ان اللہ لا یغیر ما بقوم، خۄدا چھُنہٕ تتھ قومس، تتھ نیشنس چینجنگ انان کِہیٖنۍ، حتی یغیروا ما بانفسہم، یہاں تک کہ سُہ ییٖتِس کالس نہٕ پانہٕ کیٛاہ کرِ؟ چینج اننٕچ کوٗشش۔ اللہ تعالیٰ چھِ یِم سٲری چیٖز دِوان اَسہِ۔ یِتھَے پٲٹھۍ وَنو، یہِ اِنسانَن کوٚر سورُے کینٛہہ۔ چھُ کوتاہ اِنسان یہِ؟ اگر أمِس اِنسانَس، مِثال، اِنسان چھا زیادٕ اہمیت تھاوان کِنہٕ گوٗلۍ بَناوٕنۍ؟ کیٛازِ؟ اِنسانَن کیٛاہ بَنوو؟ گوٗلۍ۔ بندوٗق چھا اہمیت تھاوان کِنہٕ اِنسان؟ لیکن یہِ اِنسان چھا ہٮ۪کان اَکھ گوٗلۍ برداشت کٔرِتھ؟ یہِ چھُ اللہ تعالیٰ أمِس درس دِوان۔ وۄنۍ کر وُسعت۔ یہِ دیُت مےٚ أمِس سورُے کینٛہہ اَتھ۔ اَمہِ باوجوٗد رجوع چھُ پَتہٕ کَرُن۔ أسۍ چھِ وَنان بٔڑۍ بٔڑۍ نفر چھِ آسان۔ بہٕ دِمو، ہِندُستانَس منٛز چھُ منموہن سنگھ۔ منموہن سنگھ چھا جٲہِل کِنہٕ سُہ چھُ ایجوکیٹڈ، تعلیٖم یافتہٕ؟ بیٚیہِ ایجوکیٹڈن منٛز تہِ ہاے فاے ایجوکیٹڈ ساینٹسٹ۔ مگر سُہ کیٛازِ سِکھ؟ سُہ کیٛازِ نہٕ مُسلمان؟ یہ دیکھنا ہے۔ یُس تُہۍ وٕچھان چھِو، بوزان چھِو، ٹرمپ، امریکہُک صدر، سُہ چھا جٲہِل؟ مگر یہوٗدۍ، مسلمان نہیں بنا۔ یہ آپ مت سوچنا کہ آپ نے ایمان لایا یا میں نے لایا، یا ہم نے اور آپ نے نہیں لایا۔ یہ اللہ نے آپ کو یہ ودیعت کر دیا۔ قرآنس، وما کان لنفس ان تؤمن الا باذن اللہ۔ اللہ تعالیٰ فرماوان، کانٛہہ نفس ہیٚکہِ نہٕ ایمان أنِتھ الا باذن اللہ، ییٖتِس کالس نہٕ آرڈر کٔمۍ سُنٛد آسہِ؟ خۄداے سُنٛد۔ خۄداے سُنٛد آرڈر۔ اوے گژھِ نہٕ اَسہِ، پزِ نہٕ سستی کرٕنۍ۔ سارے قوم اگر سستی کرن، چلے گا۔ کالونیلزم یِمو سٹڈی آسہِ کوٚرمُت، برٹش ییٚلہِ درٛاے، یِم ییٚلہِ درٛاے یِمن مُلکن منٛز، مُلک کٔرِکھ فاینڈ اورٕ یور، یِم آے جنگٕے جنگ، قبضے قبضہٕ، مار دھاڑ، خطرناک ویپن بنوو یِمو، سورُے کینٛہہ کوٚرُکھ۔ پتہٕ پرٛژھ یِمو، دوٚپُکھ، "ہے، تۄہہِ کیٛاہ گوٚمُت؟ تُہۍ اَکہِ مُلکٕکۍ چھِو، تُہۍ بیٛاکھ مُلک کیٛازِ تُہۍ ہڑپ کران؟" تِمو ووٚن، "We are civilized people, we are civilized nation." أسۍ ہسا چھِ مہذب، أسۍ چھِ یژھان أسۍ بناوو پوٗرٕ دُنیا مہذب۔ حالانکہ تِم چھا مہذب؟ نٮ۪تھ ننہِ پکنہٕ وٲلۍ چھا مہذب؟ واللہ چھِ۔ ننہِ وان زِنا کرنہٕ وول چھا مہذب؟ ننہِ وان شراب چنہٕ وول چھا مہذب؟ ننہِ وان کھڑا سارنٕے تھی بے فکر متھر کرنہٕ وول، سُہ چھا مہذب؟ توتہِ ووٚن تِمو، أسۍ چھِ مہذب۔ مہذب means standard, life standard. بنوو تہِ تِمو تھوڑا سٹینڈارڈ ساینسی لحاظ۔ سون سورُے ساینس، مُسلِم ساینس کوٚرُکھ استعمال۔ مُسلمانو ترٛوو، گۄڈٕ کوٚر مُسلمانو ریسرچ، پتہٕ روٚٹ تِمو، تَمہِ پتہٕ روٚٹ نہٕ مُسلمانو دُبارٕ کِہیٖنۍ۔ نبی رحمت صلی اللہ علیہ وسلم فرمایو اکھ حدیث مبارک، فرمووُکھ، "الحکمۃ ضالۃ المؤمن"۔ فرمووُکھ، دانٲیی، دانشوری، ساینس، یہِ چھُ مُسلمان سُنٛد گُم شُدہ چیٖز۔ أمِس روو کانٛہہ چیٖز، یہِ چھُ دِوان پتہٕ اَپٲرۍ یَپٲرۍ۔ یہِ تہِ اَتھِ لگٮ۪س، یہِ تُلہِ واپس۔ سِکَس نِش لگہِ سا اَتھِ، ہیٚنٛدِس نِش لگہِ سا اَتھِ، جینس نِش لگہِ سا اَتھِ، بُدھس نِش لگہِ سا اَتھِ، عیٖسٲیِس نِش لگہِ سا اَتھِ، یہوٗدِس نِش لگہِ سا اَتھِ، أمِس چھُ یہِ واپس رَٹُن۔ یہِ چھُ أمی سرٛیومُت، تُلمُت کٔمۍ چھُ؟ نبی پاک صلی اللہ علیہ وسلمو أکِس جہادس منٛز ییٚلہِ یِمو مشرکین مکہ أنۍ قٲدۍ بنٲیِتھ، تۄہہِ چھا پتہ تِمن کیٛاہ کوٚرُکھ تَمہِ ساتہٕ جُرمان؟ اَڑیو دِتۍ پونٛسہٕ، چھُڑووُکھ پنُن پان۔ کینٛہہ نفر ٲسۍ، تِمن ٲسۍ نہٕ پونٛسہٕ۔ نبی پاک صلی اللہ علیہ وسلم فرموو تِمن، تُہۍ ہیٚچھنٲیِو اکھ مُسلمان لیکھناوُن تہٕ پرناوُن، مُسلمانن ہُنٛد بچہِ۔ گۄڈٕنِچ خدمت ہیٚژٕکھ یِمن نان مُسلم۔ تِم چھِ فرسٹ ٹیٖچر آف مُسلم، یِم ٲسۍ نان مُسلم، یِمو ہیٚچھنو لیکھناوُن۔ اچھا، کُنہِ ساتہٕ چھِ أسۍ، قرآن چھُ وَنان، "ولا تخط بيمينك"۔ یو، یہِ نبی نہ چھُنہٕ لیکھان، صلی اللہ علیہ وسلم۔ نبی پاکو فرموو نہٕ، مےٚ ہیٚچھنٲیِو۔ گۄڈٕ کُس کُس ہیٚچھُن؟ نبی رحمت صلی اللہ علیہ وسلم، ہیڈ آف نیشن، قوم کا سربراہ۔ مگر نبی پاکس فرموو قرآن کریم، اللہ تعالیٰ، "ولا تخط بيمينك إذا لارتاب المبطلون"۔ ہے، تُہۍ کتھ گژھان شکس منٛز یار؟ میون نبی یے لیکھٲنی چھُ۔ لیکھنہٕ وول تھاوِ کِتابہ بنٲوِتھ۔ It is my book, it is my theory, it is my concept, یہ میرا نظریہ ہے، یہ میں نے بنایا ہے۔ لیکھنہٕ وول ہیٚکہِ لیکھِتھ، ٹھیٖک چھا؟ یا لیکھِتھ ہیٚکہِ بیٚکہِ سُنٛد ناو دِتھ، ہیٚکہِ نا دِتھ؟ ییٚمِس نہٕ لیکھنُے توٚگ، تٔمۍ لیوٚکھُے نہٕ۔ نبی پاک صلی اللہ علیہ وسلم لیوٚکھ۔ اللہ تعالیٰ ہن فرموو قرآنس منٛز، سُہ چھُنہٕ لیکھٲنی۔ یہِ ووٚنُن یِمن، مےٚ ہیٚچھنٲیِو۔ کیٛازِ؟ نبی سون نہٕ لیکھُن چھُ صفت۔ کیٛاہ؟ صفت۔ یہِ چھُ اِنڈِکیٹ کران each and every things knowledge، سب چیزوں کے بارے میں نالج نبی پاک صلی اللہ علیہ وسلم کے پاس، مگر نہ لکھتے ہیں، نہ کسی سے پڑھا ہے، without teaching of any teacher، کسی نے ان کو پڑھایا نہیں۔ دنیا میں جیسے سسٹم ہوتا ہے، نظام ہوتا ہے، بچہ اکھ چھُ استادس نِش گژھان یِوان، یہِ چھُ اکھ ٹایم آسان، لانگ ٹایم۔ بٔڑۍ کورس نِمو أسۍ، ایم اے نِمو، یہِ چھُ 2 ؤرین، ایل ایل بی نِمو، یہِ چھُ 5 ؤرین، یِتھے پٲٹھۍ نِمو پی ایچ ڈی نِمو، یہِ چھُ 5 ؤرین، 3 ؤرین، ہاں؟ بٔڑۍ کورس۔ نتہٕ چھُ آسان شروع پٮ۪ٹھ۔ 10مہِ تامَتھ نِمو 10 ؤری، 11مہِ تامَتھ نِمو 11 ؤری، 12مہِ تامَتھ نِمو 12 ؤری۔ 12 ؤرین چھِ أمِس نفرس چکر ژٹٕنۍ۔ گرُک سکوٗل، گرُک کالج، گھر یونیورسٹی، یعنی ٹیچر کے پاس آنا جانا۔ جب یہ 12 سال کرے گا تو 12ویں والا کہلائے گا۔ جب یہ 15 سال ٹیچر کے پاس آئے جائے گا تو یہ گریجویٹ کہلائے گا۔ جی ہاں۔ جب یہ 17 سال آنا جانا کرے گا تو یہ PG کہلائے گا۔ یِتھَے پٲٹھۍ ییٚلہِ 22 ؤری کَرِ یہِ بَنہِ ڈاکٹر، PhD۔ نبی پاک صلی اللہ علیہ وسلم گٔے نہٕ کینٛہہ۔ سورُے دُنیا ششدر۔ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد صفت۔ مگر یِمن ووٚنُن، دوٚپُن، مُسلمان بچہِ ہیٚچھنٲیِن لیکھناوُن، بیٚیہِ پرناوُن۔ تِمو کٔر پنٕنۍ ڈیوٹی مُکمل تہٕ درٛاے۔ مُسلمان بچو ہیوٚچھ پرُن لیکھُن۔ نبی رحمت صلی اللہ علیہ وسلمس ٲس نہٕ ضوٚرتھ کِہیٖنۍ۔ ؤنِو تُہۍ تیٚلہِ کیٛاہ؟ صحابہ کرام ٲسۍ خط لیکھان۔ صحابہ کرام، نبی پاک صلی اللہ علیہ وسلم پنٕنۍ مۄہرِ مُبارک ترٛاوان۔ نبی پاک صلی اللہ علیہ وسلمن ٲس مُقدس وٲج، تَتھ ٲس مۄہر بنٲیِتھ، لا الہ الا اللہ محمد رسول اللہ۔ تِم ٲسۍ ترٛاوان سُے ٹھپ، یِتھ پٲٹھۍ مۄہر ترٛاوان چھِ۔ بس، نبی پاک صلی اللہ علیہ وسلم لیکھِ تیٚلہِ۔ یہِ اوس صفت۔ اَتھ پٮ۪ٹھ چھِ آز ریسرچ چلان، دُنیا چھُ حٲران۔ اَوَے چھُکھ ووٚنمُت، open source of knowledge, second meaning, open way of knowledge and secret way of knowledge. علم کے دو راستے ہیں، ایک راستہ اوپن سورس ہے، جیسے سکول ہے، مدرسہ ہے، مسجد ہے، ٹیچر ہے، دوسرا سیکرٹ ہے، کسی سے پڑھا نہیں، وہ اس کے اندر پیدا ہوتا ہے۔ پرٛٮ۪تھ شخص چھُ ایبل آسان، لایق آسان، سمجھنس لایق، پرنس لایق۔ پتہٕ چھِ أمِس پنٕنۍ کہالت کران اورٕ یورٕ۔ آلریڈی چھُ اللہ تعالیٰ ہن أمِس سسٹم تھوٚومُت۔ تو اس لیے أسۍ آے أکِس سسٹمس منٛز، دیٖنِ اسلامس منٛز۔ وۄنۍ چھِ أسۍ مُسلمان۔ وۄنۍ سا پننہِ مرضی روٗزوا مُسلمان کِنہٕ خۄدٲیی مرضی؟ بس اگر خۄدایی مرضی، شارٹس منٛز چھُ تۄہہِ مےٚ یہِ وَنُن، اسلامس منٛز چھُ تجارت، اَمِکۍ اصوٗل چھِ موجوٗد۔ اسلامس منٛز چھُ ایجوکیشن، اَمِکۍ اصوٗل چھِ موجوٗد۔ اسلامس منٛز چھُ پلورلزم، یتھ أسۍ ونو، یکجہتی ہُنٛد ماحول چھُ۔ سِکھ چھُ، ہیوٚنٛد چھُ، مُسلمان چھُ، عیٖسٲے چھُ، یِم چھِ أکسٕے گامس منٛز روزان۔ کیٛاہ ہیٚکہِ اکھ مُسلمان کٔرِتھ؟ اس پلورلزم میں کیا کرے گا؟ گلوبلائزیشن ہے، پوری دنیا ایک ہی کام پہ آ رہی ہے۔ کیٛاہ مُسلمان پزِ أکِس پرٛٮ۪تھ فیٖلڈس منٛز وسُن؟ کِتھ پٲٹھۍ وسہِ؟ تو اسلام، أسۍ چھِ اکھ قوم، ہمارے پاس قانون موجود ہے، ہر کنٹری کا اپنا قانون ہوتا ہے۔ سُہ چھا کانٛہہ کنٹری یتھ منٛز نہٕ مذہب آسہِ؟ سُہ کُس کنٹری چھُ؟ اگر آسہِ تہِ کانٛہہ کنٹری، دپان، ییٚتہِ مہٕ کٔرِو ہُہ یہِ کِہیٖنۍ، مگر مذہبی لُکھ چھِ موجوٗد۔ کوئی کنٹری نہیں۔ اکثر کنٹری یِم مُلک چھِ، تِمن منٛز چھُ قانوٗن بٔنِتھ، مذہب چھِ ہٮ۪کان سٲری پنُن پنُن مذہب پریکٹائز کٔرِتھ، یعنی اپنٲیِتھ ہٮ۪کان سٲری۔ یہِ کیٛاہ وجہ گوٚو؟ یِمن ترٛوو اللہ تعالیٰ نٕے دباو، نتہٕ بناوان یِم قانوٗن، نتہٕ بناوان یِتھ پٲٹھۍ ماحول۔ اللہ تعالیٰ ہن ترٛوو۔ ربِ کریٖم فرماوان، تۄہہِ آسیو وٕچھمُت، اوترُک تامُتھ ٲسۍ پٲکِستان، ہندوستان أکِس بیٚکِس اونٛکھ دونٛکھٕے کران۔ کٲشِر پٲٹھۍ وَنو، ہَش نوٚش۔ پٮ۪ٹھٕ سُہ نوٚش یُس نہٕ روزٲنی ٲس طلاق ورٲے۔ نہ بہٕ روزٕ نہٕ کینٛہہ۔ یِتھَے پٲٹھۍ ٲسۍ یِم اورٕ یورٕ کران۔ آز کر ترٛایہِ بم پٲکِستان، صُبحٲے ترٛایہِ ہندوستان۔ اَسہِ ٲس نٹھ بٔلۍ۔ یہِ چھُ قرآنس منٛز اللہ تعالیٰ فرمان، "ولولا دفع الله الناس بعضهم ببعض لفسدت الارض۔" ربِ کریٖم فرمان، اگر نہٕ بہٕ یِمن منٛز بیلنس پٲدٕ کرٕ، سارنٕے طاقتن، یِم طاقتور بنٲوۍ مےٚ۔ ربِ کریٖم فرمان، اگر نہٕ بہٕ یِم أکِس بیٚکِس نِش رُکاوٕ، لفسدت الارض، یہِ زٔمیٖن گژھِ سورُے فسادس منٛز مُبتلا، یہِ سورُے گژھِ تباہ۔ ییٚمہِ ساتہٕ أسۍ قرآنس پٮ۪ٹھ غور و فکر چھِ کران، خبر تۄہہِ بیٚہوا نہٕ بیٚہوا، کیٛازِ تُہۍ چھِو، أسۍ چھِ سونٛچان، یہِ دیٖن چھُ مولویَن کھوٚتمُت نقص۔ یہِ چھِ غلط فہمی تۄہہِ پتھر بیٚہن والٮ۪ن ہٕنٛز۔ مولوی اگر وۄنۍ مے یٲتِس چھُ نکھٕ، یہِ تہِ چھِ أمِس غلط فہمی۔ ییٚمہِ ساتہٕ أسۍ غور چھِ کران، تو کائنات کا کوئی بھی راز قرآن سے چھپا ہوا نہیں۔ قرآنس نِش چھُنہٕ کٕہٕنۍ رازِ کائنات کھٔٹِتھ، سورُے کینٛہہ چھُ قرآن۔ قرآنن کوٚر دعویٰ تبیانا لکل شیء۔ مگر مےٚ چھُنہٕ تۄہہِ یوٗتاہ زیادٕ وَنُن کِہیٖنۍ۔ تۄہہِ چھا یہِ پَے کہِ تُہٕنٛز زٔمیٖندٲری چھُ قرآن کران بیان؟ آز چھُو نا تُہۍ زٔمیٖندٲری کران؟ کُلۍ لاگان، کھیتی باڑی، زراعت یَتھ وَنان چھِ۔ اس کا ذکر قرآن میں ہے۔ میوُک چھُ ذکر قرآنس منٛز۔ باغن ہُنٛد ذِکر چھُ قرآنس منٛز، ہاکُک ذِکر چھُ قرآنس منٛز، چاروایَن ہُنٛد ذِکر چھُ قرآنس منٛز، اِنسانن ہُنٛد ذِکر چھُ قرآنس منٛز۔ لگ بگ 250 آیات چھِ صرف کران ایگریکلچر انڈِکیٹ قرآنِ کریٖم۔ ایگریکلچر سسٹم یُس چھُ۔ لیکن یہِ ایگریکلچر کتہِ چھِ أسۍ بوزان؟ ییٚلہِ أسۍ یونیورسٹی چھِ آسان۔ ایگریکلچر وٲڈ کتہِ چھِ بوزان؟ ییٚلہِ أسۍ کالج چھِ گژھان، ییٚلہِ أسۍ سکوٗل چھِ گژھان۔ پتہٕ اگر یہِ مولوی وَنہِ، دَپان، ہے، یہِ مولوی چھُ ایجوکیٹڈ۔ ییٚلہِ اگر یہِ 100 لٹہِ وَنہِ زٔمیٖندٲری، زٔمیٖندٲری، لُکھ مانان۔ ییٚلہِ ایگریکلچر چھِ وَنان، ہُم چھِ گژھان ہُشار، دَپان، آ۔ تۄہہِ چھا پَے اَتھ کیٛاہ چھِ وَنان؟ دو چیزوں کا دھماکہ ہونے سے ایک تیسری چیز پیدا ہو جاتی ہے۔ ییٚلہِ مولوی چھُنہ کانٛہہ لفظ کران استعمال، پتہٕ چھُ آسان تۄہہِ تہِ یاد، تٕہٕنٛز تہٕ میٲنۍ نالیج چھِ ٹکران پانہٕ ؤنۍ۔ بس، یہِ چھُ کران اکھ نوٚو اکھ ماحول کریٹ۔ تۄہہِ چھُ دِل خۄش گژھان، دَپان چھُ، آ، أمِس چھُ، یا بہٕ بوزٕ تۄہہِ نِش، ریش کوس چھُ کانٛہہ، پینٹ شرٹا چھُس چٲرِتھ، قرآنُک آیہِ پوٚر یہِ، بیٚیہِ پوٚرُن قٲری اندازس منٛز۔ بہٕ گژھٕ مُتٲثر، ہے، ریش کوس قٲری؟ ریش کوس مولوی؟ کیٛازِ؟ بہٕ گژھٕ خۄش أمۍ سٕنٛدِس قرآن۔ میون ہیبٹ چھُ قرآن بوزُن۔ میری ہیبٹ ہے دین کی بات کرنا۔ اگر کانٛہہ تیُتھ نفر، ہے نا، آوُٹ آف اسلامک کلچر یتھ أسۍ ونو، اسلٲمی تہذیٖب نٮ۪بر یہِ دیٖنٕچ کتھ چھُ کران، أسۍ چھِ گژھان خۄش۔ دپان، ہے، ماشاء اللہ، وٕچھ جوان، یہِ کوتاہ چھُ اسلام زانان، چھُنہ؟ اگر مولوی تٕہٕنٛز کِتاب کرِ انڈِکیٹ، تٕہٕنٛز کتھ ونہِ، تُہۍ چھِو گژھان خۄش، دپان، یہِ مولوی چھُ علمہٕ وول اصل۔ اصلی چھِنہٕ تہِ کتھ آسان کینٛہہ، اصلی چھُ تُہُنٛد میون علم ٹکراوان، أسۍ چھِ گژھان خوشی پٲدٕ۔ یِتھے پٲٹھۍ چھِ بُنیٲدی کتھ چھِ یہِ، قرآنِ کریٖمس منٛز چھِ سٲری راز، ہر چیٖز، ہے نا؟ خاندارنہِ سۭتۍ ہم بستر سپدُن چھُ قرآنس منٛز۔ واریاہن نفرن، واریاہن مالٮ۪ن وٕچھ مےٚ شرارت کھسان، ییٚمہِ ساتہٕ یِمو پنُن نیٚچوٗ وٕچھ خاندارنہِ سۭتۍ گِنٛدان، مذاقا کران۔ مٲلِس کھوٚت شرارت، دوٚپُن، "ہے، زنان موہنیو چھُ أنٛدرَے بِہِتھ، یہِ کرِ نہٕ کِہیٖنۍ۔" چھُنہ؟ شرارت پزِ نہٕ کھسُن۔ یہِ چھُ ملاعبت سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ آز کٔرِو تُہۍ پننٮ۪ن خاندارنٮ۪ن سۭتۍ آرجِنلی ملاعبت شروع۔ ملاعبت معنی گوٚو أمِس پنُن پان اٹریکٹ کرناوُن اور أمِس کُن پان گژھُن اٹریکٹ۔ یہ یاد رکھنا، دنیا سے زنا مٹ جائے، بدکاری ختم ہو جائے گی۔ سنت رسول اللہ صلی اللہ علیہ وسلم، ملاعبت، خاندارنٮ۪ن سۭتۍ لول بوگرُن، خاندارنٮ۪ن محبت کرُن۔ مول گژھِ نہٕ اتٮ۪تھ ناراض گژھُن۔ اتٮ۪تھ ییٚمِس مٲلِس شرارت کھسہِ، وہ قرآن سے ہٹ کے بات کر رہا ہے۔ مٲلِس چھُ بڑٕ عزت، قرآن ونان اُف تہِ مہٕ کٔرِو، ماجہِ چھُ بڑٕ عزت۔ ہے گوٚبرا، جنت نا گژھکھ نہٕ، ماجہِ ہٕنٛدٮ۪ن قدمن تل چھُ جنت۔ ہے بیا، یا چھُ پوٚز، مگر یہِ مول چھا کٲنٛسہِ انڈر؟ تٔمِس انڈر۔ یہِ چھُنہٕ تٔمۍ سُنٛد مانٲنی۔ یہِ موج چھا کٲنٛسہِ انڈر؟ اہن حظ، یِم تہِ چھِ انڈر، بندے چھِ أسۍ سٲری، پتہٕ چھِ درجات۔ اسی لیے ونہٕ کانٛہہ مول یہِ آسہِ سونٛچان، ہے، مےٚ کوٚر خۄدایَن یہِ، ہے، نیرو بہٕ کرٕ اَتھ کیٛاہ چھِ وَنان؟ أزٕل۔ کر تن أزٕل۔ ژٕ ہٮ۪کَکھ نہٕ أزٕل گٔژھِتھ۔ حدیث پاکس منٛز آو، یُس پننٮ۪ن اولادن أزٕل کرِ، اللہ تعالیٰ کرِ تٔمِس جنتہٕ نِش أزٕل۔ جی ہاں۔ یہِ کوتاہ مذاق چھُ باسان اَسہِ أزٕل کرُن۔ نافرمانن چھِ نصیحت آسان دِنۍ۔ نافرمانن، مٲلِس ماجہِ ہُنٛد یُس نافرمان آسہِ، سُہ گژھِ ذلیل۔ مگر سُہ مول موج تہِ چھُ نعوذ باللہ ذلیل گژھان، یُس خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس خلاف قدم تُلہِ۔ یعنی ونُن چھُ، اللہ تعالیٰ فرماوان، تُہۍ، مےٚ کوٚر معلوم، یا ایھا الناس، یِمو لوٗکو منٛز درٛاے کینٛہہ لُکھ، تِم بنے ایٖماندار۔ وۄنۍ ییٚلہِ خۄدا آلو چھُ کران، وۄنۍ چھا ونان یا ایھا الناس یا یا ایھا الذین؟ یا ایھا الذین آمنوا۔ کیٛازِ؟ یِم ژاے اَتھ منٛز، وۄنۍ کرِ یِمن آلو۔ ٹھیٖک چھا؟ اکھ گوٚو اعلان کران، لوٗکو پنٕنۍ بچہِ ترٲیِکھ سکوٗل۔ بیٛاکھ گوٚو سکوٗل کٮ۪ن بچن کران آلو، تمام سٹوڈنٹس جمع ہو جائیں، لینگویج گٔے چینج۔ وۄنۍ کرِ سٲری ترٛاوان، لُکھ ترٛاوان بچہِ سکوٗل، لیکن یِم اَتہِ ٲسۍ سکوٗلس منٛز، تِمو ووٚنُکھ نہ، سٲری لُکھ گژھن جمع، سٹوڈنٹس گژھن جمع، لینگویجی بدلے۔ وۄنۍ چھُ اللہ تعالیٰ ایٖماندارن ونان، مگر یہِ چھُ بوٚڑ بار سسٹم۔ ہماری لائف کا ہر ایک اشارہ یہ انڈر آف اسلامک سسٹم ہے۔ کٲشِر پٲٹھۍ وَنو أسۍ أشنَٹ۔ یہِ لنٛگویج چھِ تھوڑا بُرٕ، چھُنہ؟ کُنہِ ساتہٕ چھِنہ أسۍ وَنان، أشنَٹ کَران، ژَلان، وَتھ سۭتۍ بیٚکِس نفر۔ یہِ نفر چھُ مےٚ سۭتۍ کَتھ کَران، پٔتۍ کِنۍ چھُ نفر، أمۍ کوٚر مےٚ أشنَٹ، نیر حظ۔ اللہ تعالیٰ یہِ بیان کران أشنَٹ قرآنس منٛز، "یعلم خائنة الأعین"، چانٮ۪ن أچھن ہُنٛد خیانت تہِ چھُ خۄدا زانان۔ اَتھ چھِ کٲشِر پٲٹھۍ أشنَٹ وَنان۔ آپ سمجھ رہے ہیں؟ اللہ تعالیٰ وَنان، کُنہِ ساتہٕ چھُنہ کانٛہہ چالٲکی کران، ہے، چالٲکی سۭتۍ کوٚر مےٚ یِتھ پٲٹھۍ۔ اللہ تعالیٰ وَنان، "ومکروا ومکر اللہ"، چالٲکی کرن وٲلٮ۪ن سۭتۍ چھُ اللہ تعالیٰ پنٕنۍ تدبیٖر کران یوٗز، پنُن سسٹم کران یوٗز۔ لفظ گژھِ نہٕ یہِ آسٕنۍ کِہیٖنۍ، پنٕنۍ تدبیٖر چھُ خۄدا کران، پنُن۔ وۄنۍ وَنُن چھُم یہِ، ساروٕے چیٖز کرو أسۍ وارٕ وارٕ، ایٹ اے ٹایم ما گژھِ۔ انشاءاللہ أسۍ کرو وارٕ وارٕ سٲری چیٖز کوٗشِش، مگر دۄن چیٖزن نہ چلیو نہٕ یارو کِہیٖنۍ۔ سُہ چھُ تۄہہِ وٕنکیٚنسٕے کرُن۔ سُہ گوٚو یہِ، خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت، اطاعت، تعظیٖم۔ اَمہِ ورٲے چلی نہٕ۔ باقی گژھن وارٕ وارٕ۔ مسواک ہیٚچھو وارٕ وارٕ، وضوٗ ہیٚچھو، آیت الکرسی ہیٚچھو، دعایہِ قنوٗت ہیٚچھو، نماز ہیٚچھو، وٲجِب ہیٚچھو، فرض ہیٚچھو، سُنت ہیٚچھو، ٹھیٖک چھا؟ مسجد منٛز اَژُن ہیٚچھو وارٕ وارٕ۔ ایٹ اے ٹایم اگر کٲنٛسہِ پٮ۪ٹھ سُہ یی نہٕ، ٹھیٖک چھا؟ لیکن ایمان چھُ سُہ چیٖز، ادب خدا، ادب رسولی خدا۔ اَتھ پٮ۪ٹھ چھِ مےٚ تۄہہِ یہِ مۄختصرن کَتھ کَرٕنۍ کہِ یہِ چیٖز چلہِ نہٕ کینٛہہ۔ اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ محبت تھاوُن۔ مےٚ تہِ بدلو موڈ، جلٲلۍ تقریر اوسُس بہٕ کران۔ نشانہ میرا بنتا تھا، کوئی نہ کوئی جماعت میرے نشانہ بنتی تھی۔ کانٛہہ نہ کانٛہہ اوس بنان۔ بہٕ چھُس اَکہِ مکتبِ فکرُک، بیٛاکھ مکتبِ فکر اوس میٲنِس نشانس پٮ۪ٹھ آسان۔ ٹھیٖک چھُ؟ کیٛازِ یہِ اوس اکھ یُتھُے مسلہٕ۔ جنوٗن اکھ اوس اور ایکشنس اوس ریئیکشن۔ ہر ایک کے یہاں ہے یہ۔ پتہٕ کوٚر مےٚ غور و فکر، وٕچھ سا، بہٕ چھُس حدیث ونان، مگر نفر چھِ وۄتھان ژلان۔ مٔنٛزی چھُس بہٕ قرآن پران، نفر چھُ وۄتھان ژلان۔ یی بریلی وول، ژلہِ دیوبند، یی دیوبند، ژلہِ اہلِ حدیث، یی اہلِ حدیث، ژلہِ جمہوٗر، یی کیٛاہ تام تہٕ گژھِ بیٛاکھ، فِل اِن the blanks. یہِ روزِ ژلان، یہِ روزِ یِوان۔ مےٚ ووٚن، ہے، اَتھ کیٛاہ وجہ چھُ؟ بہٕ چھُس قرآن وَنان یا حدیث، مےٚ دوٚپ، کَتہِ تہِ چھُ کیٛاہ تہِ۔ ایگزیکٹ قرآن جب آپ کو، کیٛازِ اَسہِ چھُ پانہٕ ؤنۍ اَکھ موڈ بنوومُت۔ مثال، وٕچھِو، مےٚ کیٛاہ ووٚن، تُہۍ روٗزِو سٲری پنٕنٮ۪ن جمٲژن سۭتۍ، کیٛازِ اِنسانَس چھُ قرار تٔتھۍ سۭتۍ۔ چھُنہ؟ بہٕ چھُس کُنہِ جمٲژ سۭتۍ، ییٖتِس کالَس نہٕ مےٚ اَتھ جمٲژ سۭتۍ سکوٗن یا انڈرسٹینڈنگ چھِ، بہٕ روزٕ نہٕ اَتھ سۭتۍ۔ ژٕ چھُکھ کُنہِ جمٲژ سۭتۍ، ییٖتِس کالَس نہٕ چٲنۍ انڈرسٹینڈنگ چھِ یِمَن سۭتۍ، تیٖتِس کالَس روزُکھ ژٕ روز۔ مگر بُنیٲدی کَتھ چھِ، ییٚمہِ ساتہٕ ژٕ مےٚ حدیث بوزناوَکھ، مےٚ گژھِ نہٕ تَمہِ ساتہٕ جماعت بٕتھِ یِنۍ کِہیٖنۍ۔ بہٕ ییٚمہِ ساتہٕ حدیث بوزناوٕ یا قرآنُک آیت، ژےٚ گژھِ نہٕ جماعت بٕتھِ۔ اگر اَتہِ أسۍ چھِ وَنان غیر اللہ، أسۍ چھِنہ وَنان غیر اللہ، غیر اللہ دۄہَے؟ خۄدایَس ورٲے، خۄدایَس ورٲے گٔے یِہوٚے۔ اللہ کی ایکشن کو چھوڑ کر، اللہ کے فرمان کو چھوڑ کر، اللہ کے اصول کو چھوڑ کر کسی شخص کو۔ مےٚ کوٚر اَتھ پٮ۪ٹھ غور و فکر کہِ موجوٗدہ دورس منٛز کِتھ پٲٹھۍ بوزن سٲری مُسلمان بیان۔ مےٚ وَنہِ یِمن شارٹس منٛز اکھ کَتھ۔ میٲنِس کلمس منٛز چھُ دۄن زٲژن ہُنٛد ذِکر۔ اکھ چھُ لا الہ الا اللہ، اَمیُک معنی گوٚو اللہ۔ بیٛاکھ چھُ محمد رسول اللہ۔ اَمیُک اگر شارٹ کرو، سُہ گوٚو محمد، اللہ محمد۔ گویا سون دیٖن چھُ ڈِپینڈ یِمن دۄن پٮ۪ٹھ۔ پتہٕ یہِ کینٛژھا أسۍ پران چھِ، یہِ کینٛژھا دیٖن چھُ، سُہ چھُ یِمنٕے انڈر۔ اگر مفتی منظورس خلاف تُہۍ کٔرِو، چلے گا، بہٕ کرٕ تۄہہِ خلاف، چلے گا، کیونکہ میرا اور آپ کا نام کلمے میں نہیں ہے۔ نہ چھُکھ ژٕ میون ایمان، نہ چھُس بہٕ چون ایمان۔ یار برادری چھِ، بٲے برادری چھِ، رشتہٕ چھُ، تعلق چھُ، ایمٲنی رشتہٕ چھُ، مگر ایمانس منٛز چھِنہٕ أسۍ أکِس بیٚکِس ہُنٛد تیوٗتاہ تھاوان اثر کِہیٖنۍ۔ لیکن اگر نبی پاک صلی اللہ علیہ وسلمس سۭتۍ کینٛہہ اورٕ یورٕ گوٚو، یہِ کلمہٕ چھُ چٲنِس گرس منٛز، یہِ کلمہٕ چھُ چانہِ زیٚوِ پٮ۪ٹھ، یہِ چھُ میانہِ زیٚوِ پٮ۪ٹھ، ژٕ کُنہِ تہِ فرقس منٛز گژھ دٲخل، کُنہِ تہِ جمٲژ منٛز، کلمہٕ ییٚلہِ پرناونَے، کلمہٕ چھُ یِہوٚے۔ دۄن ہُنٛد گژھِ ژےٚ خیال آسُن۔ اکھ گژھی نہٕ ژےٚ خلاف گژھُن خۄدایس، بیٚیہِ گژھی نہٕ خلاف گژھُن رسوٗلِ خۄدایس۔ کُنہِ ساتہٕ چھِ أسۍ سونٛچان، أسۍ چھِ کانٛہہ ایکٹیویٹی کران نبی پاک صلی اللہ علیہ وسلم، کانٛہہ ایکشن چھِ کران نبی پاک، عمل چھِ کران۔ اَمیُک عملہِ ہُنٛد وٕچھُن چھُ، اَمیُک تعلق چھا خۄدایَس سۭتۍ کِنہٕ رسوٗلِ خۄدایَس سۭتۍ؟ مٮ۪نٛگن چھُنہٕ کٲشِر پٲٹھۍ، سُہ ٲسۍ وَنان پرٛٲنۍ، دَپان ٲسۍ، ہٮ۪نٛگن چھُنہٕ میٚژ لَدٕنۍ۔ شرارت چھُنہٕ کَرُن۔ ووٚتھ تہٕ درٛاو، بوز نہٕ کِہیٖنۍ، یا بہٕ کَرٕ شرارت، ژٕ تہِ کَرَکھ شرارت، یہِ چھُنہٕ کَرُن کِہیٖنۍ۔ غور چھُ کَرُن۔ نعت شریٖف چھُ پَران، نفرَس پَزِ نہٕ ژَلُن، شرارت پَزٮ۪س نہٕ کَرُن۔ أمِس پَزِ اَتھ پٮ۪ٹھ تحقیٖق کَرُن، نعت کا تعلق اللہ سے ہے یا رسول اللہ سے؟ اگر اللہ سے ہے تو رسول کے بارے میں اس کو استعمال کرنا شرک ہے، اگر رسول سے ہے تو اللہ کے بارے میں استعمال کرنا بھی شرک ہے۔ کیازِ؟ خۄدا ہیٚکیٛاہ بنٛدٕ بٔنِتھ؟ بنٛدٕ ہیٚکیٛاہ خۄدا بٔنِتھ؟ یہِ گوٚو تی۔ اگر أسۍ مثال، نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ صفات چھِ، تِم چھِ افضل صفات، اعلیٰ صفات، اعلیٰ درجات۔ مگر خۄداے سٕنٛدِ کھۄتہٕ چھا کھٔسِتھ؟ سُہ صفت ہٮ۪ککھا ژٕ خۄدایَس کٔرِتھ استعمال؟ ہاں؟ مثال، نعت شریف اکھ چھُ، سُہ چھُ، "زمین و زمان تمہارے لیے، مکین و مکان تمہارے لیے، ہم آئے یہاں تمہارے لیے، اٹھیں بھی وہاں تمہارے لیے۔" یہِ وَنوا خۄدایَس؟ تمہارے لیے گوٚو یِم یوٗز کَرُن، یِم استعمال کَرُن، یِہنٛدِ بٲعث یی بَناونہٕ، یِہنٛدِ حاجتہِ یی بَناونہٕ، یِہنٛدِ ضروٗرت یی بَناونہٕ۔ اللہ کو تو حاجت نہیں ہے دنیا کی، اللہ کو زمین کی حاجت نہیں ہے، اللہ کو کسی چیز کی حاجت نہیں۔ تہٕ یہِ نعتُک تعلق چھُ نبی رحمت صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ نعت پَرو، اَسہِ گژھِ اَتٮ۪تھ آسُن۔ نفر چھُ قرآن پَران، اَتٮ۪تھ گژھِ اَمیُک خیال آسُن۔ درود چھُ پَران، اَتہِ گژھِ اَمیُک خیال آسُن۔ اس لیے اگر أسۍ وٕچھو، نبی پاک صلی اللہ علیہ وسلم فرمون، بڑِ شرکُک چھُنہٕ مےٚ تۄہہِ پٮ۪ٹھ زیادٕ مُسلمانن پٮ۪ٹھ یہِ، اَمیُک خوف چھُنہٕ مےٚ کینٛہہ، تُہۍ کٔرِو بوٚڑ شرک۔ البتہ لۄکٹہِ شرکُک چھُ مےٚ تۄہہِ پٮ۪ٹھ خوف سخ۔ تشریح کرن والیو کوٚر تشریح، لۄکُٹ شرک کیٛاہ چھُ؟ بوٚڑ شرک کیٛاہ چھُ؟ بوٚڑ شرک گوٚو ڈائریکٹ کانٛہہ خۄدا بناوُن تہٕ تٔمۍ سٕنٛز عبادت کرٕنۍ۔ اتھ چھِ ونان شرک، شرکِ اکبر۔ شرکِ اصغرس منٛز چھِ واریاہ چیٖز یِوان۔ شرکِ اصغرس منٛز چھُ بوٚڑ چیٖز یِوان ریاکٲری، دکھاوا۔ ہاں؟ ریاکٲری۔ بہٕ وَنو تۄہہِ، أسۍ ییٚمہِ ساتہٕ نِمازِ چھِنہ یِوان، اَسہِ اگر دراز آسہِ لٲگِتھ، درازسٕے منٛز یِوان۔ ژھیوٚنمُت پھٮ۪رن آسہِ، تٔتھۍ منٛز یِوان۔ تٔتھۍ منٛز یِوان۔ مہراز دعوتہِ چھُ گژھان، بٕڈٕ تہِ چھُ ژَٹناوان یِوان، شیرناوان، ہاں؟ مٲلشہِ وجہ کران، صدرِ ہنا وٕچھان نوٚوُے، قمیٖض یزار ہنا وٕچھان۔ ٹھیٖک چھُ؟ نبی پاک صلی اللہ علیہ وسلم فرموو، اَمیُک اوس مےٚ خوف تۄہہِ پٮ۪ٹھ۔ نفر اکھ چھُ، یہِ چھُ پران سِمپل نماز، اورٕ ژاو نفر، یہِ لوٚگ بڑٕ کٲے کاے پرنہِ۔ أڑۍ چھِنہ کران؟ أڑۍ یِتھ پٲٹھۍ۔ لوٚگ یہِ رُکوع، یہِ اوس کران فٹافٹ، فٹافٹ وۄتھان۔ أمۍ وُچھ کُس تام آو، یہِ لوٚگ وارٕ وارٕ کرُن، تاکہِ أمِس ترِ فِکرِ، یہِ چھُ بڑٕ گریٹ نماز۔ ٹھیٖک چھا؟ نبی پاک صلی اللہ علیہ وسلم، اس کا مجھے خوف تھا تمہیں، یہ شرک اصغر ہے۔ نفر چھُ دُکانس پٮ۪ٹھ بِہِتھ، ییٖتِس کالس خٲلی چھُ، سِمپل بِہِتھ۔ ییٚلہِ نفر آو، أمۍ لٲج تسبیح پرٕنۍ، سبحان اللہ، سبحان اللہ، الحمدللہ، اللہ۔ أمِس باسہِ سُہ شرکِ اصغر۔ شرکِ اکبر گوٚو خۄدا بناوُن ڈائریکٹ۔ 1400 ؤری گٔے، ازُک تامُتھ بوٗز نہٕ اَسہِ زانٛہہ کہِ کٲنٛسہِ نفرن بنوو خۄدایَس ورٲے کلمہٕ پٔرِتھ خۄدا۔ آپ نے سنا؟ ہاں؟ کانٛہہ جماعتہ درٛایا یِمو مسجد منٛز بُت تھوو، تَتھ لٔگۍ نَمنہِ؟ ہاں؟ ییٚتہِ چھُ بدنام ہندوستانس منٛز، برِ صغیر یتھ منٛز کینٛہو نفرو کوٚرمُت بدنام مولانا احمد رضا خان بریلوی رحمۃ اللہ علیہ۔ ہے، یہِ چھُ سجدٕ کران قبرن۔ ورلڈ وائڈ ییٚلہِ سٹڈی چھِ یِوان کرنہٕ، وٲحد چھُ یہِ عٲلم ییٚمۍ قبرن سجدٕ کرنس خلاف کتاب لیٖچھ۔ ورلڈس منٛز فرسٹ بُک، الزبدۃ الزکیہ لتحریم سجود التحیہ۔ ییٚمِس نالیج أمِس چھِ آسان، سُہ چھُ وَنان، نہ، احمد رضا خان سا چھُنہٕ یُتھ کینٛہہ، تُہۍ سا چھِو غلط وَنان۔ ییٚمِس تہِ چھُ، سُہ چھُنہ کَنو بوزان، پکان۔ کتھا چھِ چلان اوٗرۍ۔ وَن ژٕ مثال، شہر کِس لوٚگ پَے، یہِ چھُ غلط۔ وَرمُلیُک چھُ سُے کتھ پھٲلاوان۔ وَرمُلیُک، یہِ لٲج چلان۔ سُہ چھُنہ کٔمۍ تہِ ووٚنمُت، دنیا گول ہے، بٔنِو یہِ کتھ گول ہے۔ یہِ روزِ چلان۔ وۄنۍ کۭتِس کالس واتہِ ژٕ؟ یہِ چھُ پکان، بہٕ ووتُس گاندربل۔ بُتھِ چھِ چلان یہِ کنگن کُن یہِ کتھ۔ بہٕ واتہٕ کنگن، سُہ واتہِ سۄنہٕ، کیٛاہ چھِ وَنان؟ سۄنہٕ مرگ۔ بہٕ واتہٕ سۄنہٕ مرگ، سُہ واتہِ کیٛاہ تام۔ اوٗرۍ چلان چھُ۔ دنیا گول ہے تہٕ بات بھی گول گول چل رہی ہے۔ لیکن اس کے باوجود آج تک کسی بھی، مثال، آز چھُ بڑٕ گرم آسان تقریر، کُنہِ ساتہٕ چھُس بہٕ بوزان، آز چھُنہ نامہ اعمال سون سورُے یتھ پٮ۪ٹھ آسان، موبایلن پٮ۪ٹھ۔ کُنہِ ساتہٕ چھُس بہٕ کینٛہہ ہُنٛد بوزان، تِم چھِ ونان برابر یہِ مشرک ہے، آستان پرست ہے، یہ ہے۔ مگر مےٚ وُچھ نہٕ ازُک تام۔ بہٕ گوس اکہِ دۄہ مخدوم صٲبُن، ظہر وقت آو۔ مخدوم صٲبس کُن چھِ سٲری یِتھ پٲٹھۍ بِہِتھ، دۄیہِ خٲرا کران، أڑۍ وَدان، أڑۍ کیٛاہ۔ نمازِ ہُنٛد ٹایم آو، تِمو کوٚر پُشت مخدوم صٲبس کُن۔ Yeah, what is this condition? ابھی تو تم اس کے سامنے بڑے ادب سے بیٹھے تھے، اب تم نے پشت اس کی طرف کی اور قبلے کی طرف منہ کر دیا۔ کیوں؟ نماز۔ کیونکہ عبادت چھِ صرف خۄداے سٕنٛز۔ اگر اتٮ۪تھ یہِ آستان پرست یِم لُکھ آسان، یِم کٔمِس کران سجدٕ؟ امام کتٮ۪تھ آسہِ ہے؟ سمجھا؟ امی خواجہ معین الدین چشتی رحمۃ اللہ علیہ، تتہِ چھِ گژھان واریاہن چیٖزن غلط تہِ، مگر غلط چھِ تتہِ کرناوان۔ یِم تتہِ مجاور چھِ، مجاور گٔے یِم یِتھے پٲٹھۍ یِم رۄپیہِ کماونٕکۍ ژوٗر، یِم چھِ آستانن پٮ۪ٹھ بِہِتھ بدمعاش کینٛہہ، اسلامس خلاف قدم تُلنہٕ وٲلۍ، قرآن تہٕ حدیث نہٕ پرنہٕ وٲلۍ۔ یہ ان کا مشغلہ ہے پیسے کا، سارنٕے چھُ پنُن پنُن نشہٕ آسان۔ ٹھیٖک چھا؟ اَکہِ دۄہ آو پامپہٕ اکھ بُزرگ سفید ریش ڈرائیور، تٔمِس رٔٹٕکھ شراب بوتل۔ پتہٕ ییٚلہِ تحقیٖق کوٚرُکھ، پتہٕ ووٚن دُکاندارن، دوٚپُن، "یہِ چھُ ہمیشہ مےٚ نِش شراب نِوان۔" ہورٕ ریش بوٚڑ زیوٗٹھ ڈرائیور، لُکھ وَنان بَڑٕ نمازِ گُزار، مگر سُہ آسہِ ہے چٮ۪وان، مےٚ باسان، جیٚمہِ اَپارے۔ ٹھیٖک چھُ؟ یہِ چھِ مثال۔ ہے بھی چِل ہے کچھ لوگ، ان کے ساتھ آپ نہ جنگ لڑ سکتے ہیں، نہ جیت سکتے ہیں۔ اجمیر شریف جائیں آپ، وہاں پر آپ کو جھکا رہے ہیں وہ، اگر آپ نہیں جھکیں گے، وہ سب مل کے آپ کو ماریں گے۔ یا چھِ ژےٚ پنُن پان پان بچاو۔ بہٕ اوسُس ہمدرد یونیورسٹی دہلی پران۔ مےٚ سۭتۍ آسہٕ پران واریاہ مکتبِ فکرٕکۍ لڑکہٕ تہِ، لڑکی تہِ۔ ییٚلہِ أسۍ گٔے ٹیوٗر یونیورسٹی طرفہٕ، جے پوٗر، اجمیر، اور اوس ٹیوٗر گژھُن یونیورسٹی طرفہٕ۔ ییٚلہِ أسۍ اجمیر وٲتۍ تہٕ اَسہِ ووٚن، ہے، أسۍ گژھو خواجہ صٲبنِس آستانَس۔ مگر باقی یِم مکتبِ فکر ٲسۍ، تِم درٛاے نہٕ۔ دوٚپُکھ، "نہیں، نہیں، ہم تو شرک نہیں کرتے، یہ شرک کرنے میں۔" آخر کار مےٚ ووٚن أکِس، مےٚ دوٚپُس، "ہے بھائی، ایک بات میں آپ کو بتاؤں، اللہ تعالیٰ نے فرمایا، 'ان جاءکم فاسق بنبأ'، اگر کانٛہہ فٲسق، ان ریلایبل پرسن، فاسق مینس ہوتا ہے ان ریلایبل پرسن، ییٚمِس نہٕ حیثیت آسہِ، غیر معتبر، اکھ گوٚو معتبر، بیٛاکھ گوٚو غیر معتبر، ان ریلایبل پرسن اگر کوئی نیوز دے تو اس پر آپ بھروسہ مت کرو، پہلے آپ اس کو"، أسۍ پکھ سا أسۍ گژھو۔ یہِ غلط آسہِ، سُہ روزِ لیکھان۔ پتہٕ پرٛژھ سُہ مےٚ، بہٕ چھُس گژھان، مےٚ چھُ خواجہ صٲبَس سۭتۍ بڑٕ محبت۔ پتہٕ پرٛژھ سُہ مےٚ قرآن حدیث تحت یہِ چھا جٲیز؟ اگر بہٕ وَنَے یہِ چھُ جٲیز، غلط ٲسِتھ، ژٕ ؤنۍ زِ آ بالکل مشرک، ژٕ ژٔلۍ زِ، ژٕ دوٗرۍ زِ، ژٕ یہِ لیکھ تٔتی تہِ کٔرۍ زِ۔ ژٕ درٛاکھٕے نہٕ اور دوٗرِ۔ اچھا، لڑکی تہِ آسہِ کینٛہہ۔ یِمن لڑکین سارنٕے، یہِ چھُ گژھان بے ادبی۔ یِمن لڑکین سارنٕے لڑکن سۭتۍ فرینڈشپ، فوٹو تُلنہٕ وِزِ یکجا، مس وٲران، یِتھ پٲٹھۍ پلو لٲگِتھ بڑٕ بے حیا۔ ہُتہِ چھُ شرک گژھان۔ مگر کنسپٹ آرڈر ہٲیِتھ۔ پتہٕ ییٚلہِ أسۍ اندر ژاے اکیڈمی سۭتۍ، تتہِ وٕچھ مثال، یہ کیا ہے؟ یہ دیکھو، میں نے کہا تھا، میں نے کہا بالکل شرک ہے، ناجائز ہے۔ یہ دھاگا کیوں باندھا ہے؟ میں نے کہا، یہ ہندو کے لیے باندھا ہے، مسلمانوں کو جائز نہیں۔ آپ نے احمد رضا بریلوی کو پڑھا ہے کبھی؟ رد بدعات و منکرات اور امام احمد رضا کتاب پڑھو۔ میں نے کہا، آپ ان کی طرف منسوب کیوں کرتے ہو؟ کشمیرُک جمٲعت کرِ غلط، أسۍ وَنو مودودی صٲبن کوٚر غلط۔ ہاں؟ کشمیرُک دیوبند کرِ غلط، أسۍ وَنو تھانوی صٲبن کوٚر غلط۔ بات تو اس شخص کی طرف منسوب کرو جس نے غلط کیا، ٹھیک ہے، نہ کہ اس سربراہ کی طرف۔ ہاں؟ وضو پھوٚٹ مُقتدیَس، نماز پھٕٹرایہ امام؟ وضو پھوٚٹ مُقتدیَس، نیر ژَل وضو کر، یِو واپس۔ ژٕ کیٛاہ وَنان امامَس؟ ٹھٔہر سا، چانہِ خٲطرٕ ٹھٔہرا؟ یِتھَے پٲٹھۍ انجانے احمد رضا بریلی بدعتی، مےٚ ییٚمہِ ساتہٕ احمد رضا خۄدایَس نزدیٖک سٹڈی کوٚر، خدا کی قسم، اگر ان کی تعلیمات پہ چلا جائے، تٔمۍ لیٚچھ کَتھ اَکھ، سونٛچنٕچ کَتھ چھِ۔ کَتھ ٲسِو بوزان، پَتہٕ لَگِوا ضوٚرَتھ، نہٕ لَگِوا؟ سُہ وَنیٛاو نفرَن أکۍ، دَپٮ۪ن، خۄدایَن دِتۍ زٕ کَن، اَکہِ کَن بوزُن، بیٚکہِ کَن ترٛاوُن۔ یہِ چھُنہٕ ضروٗری آسان سیو تھاوُن کِہیٖنۍ۔ یِتھَے پٲٹھۍ احمد رضا خان رحمتہ اللہ علیہ لیوٚکھ أکِس جایہِ، اعلیٰ حضرت لیوٚکھُن، دوٚپُن، عقیدۂ توحید پر سختی سے کاربند رہیے۔ عقیدۂ توحید پر سختی سے کاربند رہیے۔ عقیدۂ توحیدس پٮ۪ٹھ روٗزِو مضبوٗطی سۭتۍ کاربند، وَنہٕ اَتھ منٛز خلل گژھِ۔ مگر ابلیس کی طرح اللہ کے ولیوں سے منہ نہ موڑو۔ مگر ابلیس سٕنٛدۍ پٲٹھۍ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن نِش نہ گٔژھۍزیو نہٕ دوٗر۔ ابلیسن پھِریو خۄدایس نِش بُتھ کِنہٕ تٔمۍ سٕنٛدِس ٹٲٹھِس نِش؟ آدم علیہ السلام۔ دوٚپُس، خۄدایا، بہٕ مانَس۔ اللہ تعالیٰ ہن پرٛژھُن ریٖزن، اے شیطانہ، ژٕ کیُتھ کوٚرُتھ نہٕ سجدٕ؟ ژٕ کیٛاہ گٔے؟ دوٚپُن، انا خیر منہ خلقتنی من نار۔ خۄدایس دِوان تعلیٖم۔ وٕچھِو کٲگۍ کیُتھ چھُ۔ نہ واللہ۔ کٲشِر پٲٹھۍ چھُنہ سانیو بُزرگو ووٚنمُت، یُسُے رٔچھِم تٔسۍ نٕے رَچھِم خۄداے۔ سُہ چھُ یِہوٚے کَتھ۔ علم دیُتنَس خۄدایَن، پٲدٕ کوٚر خۄدایَن، ملٲیکَن ہُنٛد ٹیٖچر بنوو خۄدایَن، سورُے کینٛہہ عزت، سورُے کینٛہہ وقار۔ ہاں؟ یہِ وَنہِ ملٲیکَن بِہِو، ملٲیِک بِہِو۔ وَنہِ ٲسۍ کھڑا، کھڑا گژھان۔ ملٲیکو یِتھ پٲٹھۍ، یَپٲرۍ، اَپٲرۍ۔ مغرب، مغرب، مشرق، مشرق۔ مگر ییٚمہِ ساتَن وٲرۍ آیہِ ایٚگزامٕچ، ایٚگزام چھُنہ سارنٕے، أمِس تہِ گوٚو ایٚگزام۔ خۄدایَن ووٚن سجدٕ کٔرِو، أمۍ کوٚر نہٕ کِہیٖنۍ۔ دوٚپنَس، وَن سا کیٛازِ کوٚرُتھ؟ باقیَن پرٛژھُن نہٕ ملٲیکَن، تۄہہِ کیٛازِ کوٚروٕ؟ تِمَن سۭتۍ نہٕ کانٛہہ ڈِسکسٕے۔ یہِ أمۍ سٕے پرٛژھُن، وَن کیٛازِ کوٚرُتھ؟ دوٚپُن، انا خیر منہ خلقتنی من نار۔ خۄدایا، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ بہتر۔ کیٛازِ ژٕ کوٚرتھس بہٕ نارٕ پٮ۪ٹھ پٲدٕ۔ وخلقتہ من طین، یہِ کوٚرتھن میٚژِ پٮ۪ٹھ پٲدٕ۔ وَن سا أمِس کِتھ پٲٹھۍ توٚر میٚژِ ہُنٛد تہٕ نارُک ڈِفرنس فِکرِ؟ مےٚ بنوو کانٛہہ چیٖز، مےٚ بنایہِ یِم زٕ مایکہٕ۔ وَن سا، بنایہِ مےٚ یِم زٕ مایکہٕ۔ ژٕ ہٮ۪ککھا ؤنِتھ یِمو منٛز کُس چھُ اصل؟ شیطان کٔمۍ بنوو؟ آدم کٔمۍ بنوو؟ شیطان کِتھ پٲٹھۍ پنُن پان سِلیکٹ کران، بہٕ چھُس بہتر؟ اوے گژھِ نہٕ پنُن پان بہتر ونُن۔ یہِ ووٚن اللہ تعالیٰ ہن سورہ نجمس منٛز، افلا تزکوا انفسکم ہو اعلم بمن اتقی۔ ہیو، پنُن پان مہ ٲسِو باوان یِتھ پٲٹھۍ کِنہٕ تُہۍ بٲسِو، تُہۍ چھِو ہاے فاے نفر، کھٔسِتھ نفر، متقی پرہیزگار، أسی چھِ کیٛاہ تہِ۔ ہو اعلم بمن اتقی۔ تقواہُک تعلق چھُ بندس تہٕ خۄدایس درمیان راز۔ سُہ چھُ زانان تۄہہِ منٛز کُس چھُ متقی۔ مےٚ نِش آو نفر اکھ، بس یہِ کتھ کرٕ بہٕ، وقت ووت شاید۔ 9 بجے حظ پوٚرُم، 9 بجے۔ کٔژ بجے؟ 8:30۔ نفر اکھ آو مےٚ اکہِ دۄہ، أمِس اوس خاندارنہِ سۭتۍ معاملہٕ، با ریش، با صلات، مولوی ٹایپ، یہِ آو مےٚ نِش۔ دوٚپُن، ہے، یِتھ پٲٹھۍ حظ چھُ مسلہٕ، یِتھ پٲٹھۍ حظ چھُ ہُہ یہِ وغیرہ۔ مگر یہِ چھُ کران أمِس خلاف سخت بیٲنی۔ ہُہ یہِ۔ مےٚ دوٚپُس، ہیو، وَن کینٛہہ۔ دوٚپُن، کیٛاہ حظ؟ مےٚ دوٚپُس، یہِ تہِ تٔگی، اَسہِ چھا کانٛہہ وٕچھان ییٚتہِ؟ دوٚپُن، خۄدا چھُ۔ مےٚ دوٚپُس، اَسہِ مولوِیَن کیٛاہ کَرِ خۄدا؟ کیٛاہ ووٚنمَس؟ اَسہِ مولوِیَن کیٛاہ کَرِ خۄدا؟ أسۍ چھِ ٹھیکہٕ دار، اَسہِ کیٛاہ کَرِ خۄدا؟ دوٚپُن، ہے، نہ حظ، کیٛاہ؟ مےٚ دوٚپُس، تیٚلہِ کِتھ پٲٹھۍ گٔے ژےٚ جُرأت؟ چٲنۍ زنان چھِ وٕنکیٚنَس گَرِ پنٛنِس، ژٕ کِتھ پٲٹھۍ کَران وِدآوُٹ وایِف ییٚتہِ کَتھ؟ ژٕ کِتھ پٲٹھۍ تٔمِس پٮ۪ٹھ الزام لگاوان؟ ژٕ کِتھ پٲٹھۍ تٔمِس خلاف کَتھ کَران؟ اگر ژےٚ ریش مُبارک تہِ چھُے تھوٚومُت، ژٕ چھُکھ وَنان بہٕ چھُس نٮ۪ماز تہِ پَران، ژٕ چھُکھ وَنان بہٕ چھُس پیوٚد زیوٚد، تیٚلہِ گژھِ نا ژےٚ یہِ آسُن، اے خۄدایا، مےٚ چھُ پَنُن خۄدا وٕچھان۔ بہٕ نہ حظ کَرٕ نہٕ مولوی صٲب تیٖتِس کالَس کَتھ أمِس خلاف کِہیٖنۍ، ییٖتِس کالَس نہٕ ہُہ یہِ۔ تیٖتِس کالَس اوس سُہ وَٹہٕ دِوان۔ مےٚ ووٚنُس، نیر، زٕ چیٖز تھاو یاد، خۄدایَس خلاف تُلَکھ قدم، ذلیل خار گژھکھ، نیر ترٛاو خۄدایَس پٮ۪ٹھ۔ خۄدا یہِ فٲصلہٕ۔ خدا کی قسم، أمۍ مردن ترٛوو خۄدایَس پٮ۪ٹھ، ہُم لڑکی ترٛوو نہٕ خۄدایَس پٮ۪ٹھ کِہیٖنۍ۔ فٲصلہٕ دیُت مےٚ۔ مےٚ دیُت لڑکی ہٕنٛدِس حقس منٛز فٲصلہٕ۔ کیٛازِ نبی پاک صلی اللہ علیہ وسلم فرموو، ساتھ ٲسۍزیو دِوان کٔمِس؟ کمزورس۔ اسلامس منٛز چھِ خاتوٗن کمزور، مرد کیٛاہ چھُ؟ طاقتور۔ مےٚ دیُت أمۍ سُنٛد ساتھ۔ ہیٚمِس کوٚرُم رۄب، دوٚپ أمۍ سُنٛد دیُتُم ساتھ۔ مگر دَپان عالمگیٖر بادشاہ سٕنٛدِس دورس منٛز یا خبر کٔمۍ سٕنٛدِس دورس منٛز، ووٚنُکھ، دوٚپُکھ، ہے، حافظ گوٚو پاگل۔ بادشاہس ووٚنُکھ، دوران دوران آو ؤزیٖر۔ ہے، جناب عالی، حافظ حظ چھُ پاگل۔ دوٚپُن، ہے، بیوقوٗفا، یِتھ پٲٹھۍ چھا دوران؟ مےٚ سوٗنٛچ، زٔنۍ ما چھِ پاگل گٔمٕژ۔ حافظس دِمو گولیا، کرون ٹھیٖک۔ وۄنۍ کٔر یہِ زٔنۍ وُلوایہِ سورُے گام، یہِ شہرُک شہر۔ مطلب، یہِ چھُ پوٚز۔ أمۍ زَنہِ کوٚر کھڑا امام اعظم ابو حنیفہ تھانس منٛز، رحمۃ اللہ علیہ۔ تۄہہِ چھا پتہ امام ابو حنیفہ کُس چھُ؟ یُس آبس منٛز اوس نظر دِتھ ونان، فرض غسلہٕ وٲلۍ چھا اتہِ کوٚرمُت غسل کِنہٕ سمپل انسان؟ پتہٕ ووٚنُکھ، اکہِ دۄہ ووٚنُن، دوٚپُن، ہے، یتھ منٛز چھُ وُنہِ گُناہ کبیرہ اکھ اثر آبس منٛز۔ شاگردو ووٚنُس، حضرت، چونُے مسلک چھُنا یہِ؟ چونُے مسلہٕ چھُ یہِ، 10 در 10 چھُ پاک آسان۔ دوٚپُن، سُہ گوٚو فتوا، یہِ گوٚو تقوا۔ تقوا معنی گوٚو بچاو کرُن، بچُن۔ فتوا معنی گٔے سٲری کرن عمل، رخصت ہے، اجازت ہے۔ تقوا معنی گوٚو بچاوٕے کرُن، شُبہ یتھ منٛز گژھِ تَمہِ نِش تہِ بچُن چھُ تقوا۔ امام اعظم۔ خاتوٗن اکھ آیہِ پونٛسہٕ قرضہٕ، کٔمۍ تہِ دیُتنَس لالچ، گٔے امام اعظمس نِش، سلامہ کٔرنَس أنٛدرٕ، نٮ۪بر درٛاے، ژٔٹِن پَلو، گٔے تھانس۔ ہے، یِتھ پٲٹھۍ حظ، تِتھ پٲٹھۍ۔ امام اعظم۔ مگر تقوا وٲلِس چھُ اللہ تعالیٰ ہن آسان رعب دیُتمُت، روحٲنی رعب۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرماوان، 1 میٖل، 1 میٖل کٔژ کِلومیٖٹر چھِ آسان لگ بگ؟ 1000 میٖٹر۔ نہ، 1 میٖل، 1.25 کِلومیٖٹر۔ ہاں، کِلومیٖٹر کھۄتہٕ زیادَے۔ نبی پاک صلی اللہ علیہ وسلم فرماوان، 1.25 کِلومیٖٹر دوٗر تامَتھ چھُ میون رعب لوٗکَن پٮ۪ٹھ۔ یوٗتاہ یوٗتاہ بہٕ پَکان گژھٕ، تیوٗتُے گژھِ لوٗکَن رعب۔ یوٗتاہ یوٗتاہ بہٕ برٛونٛہہ کُن گژھٕ پَکان، تَتہِ کٮ۪ن گژھِ رعب میون۔ امام اعظم گٔے تھانَس منٛز، سٲری گٔے کھڑا، ہے، امام صٲب گوٚو یہِ وغیرہ۔ دوٚپُس، ہے خاتوٗن، وَن سا، کیٛاہ دٔلیٖل چھِ؟ سۄ پیٚیہِ کھۄرَن، مےٚ حظ گٔے معٲفی، مےٚ حظ گٔے غلطی، مےٚ حظ گوٚو کیٛاہ تام، مےٚ حظ دِتُکھ لالچ، ہیٚژنَس معٲفی وٲفی۔ پَتہٕ امام اعظم علیہ رحمہ آو عزتس سۭتۍ واپس۔ مطلب وَنُن چھُ، أمِس نفرس وَنیٛاو مےٚ، أمِس یہِ ریش وول نماز گُزار، مےٚ وَنیٛاو سُہ، اَسہِ کیٛاہ کَرِ خۄدا؟ مےٚ وَنیٛاو، بہٕ کَرٕ ہا ٹرٛایل وایل۔ دوٚپُن، ہے، ژٕ کیٛاہ حظ وَنان؟ نعوذ باللہ من ذالک، استغفر۔ مےٚ ووٚنُس، تیٚلہِ کِتھ پٲٹھۍ؟ انہ علیم بذات الصدور۔ سیٖنٕچ کَتھ چھُ سُہ، أنٛدرِم کَتھ زانان سون خۄدا۔ ژٕ تہِ بہٕ کمرس منٛز، بٔڑِس کمرس منٛز چھُ بِہِتھ۔ یہاں سے بات نہیں جانتا۔ تٔمۍ نفرن کوٚر، دوٚپُن، بہٕ ترٛاوٕ خۄدایسٕے پٮ۪ٹھ۔ خاتوٗنہِ مون نہٕ کِہیٖنۍ۔ پوٚتُس گٔے خاتوٗنی مجبوٗر زارٕ پار کٔرِتھ۔ ییٚمِس 4 لَچھ ٲسۍ نِنۍ، سُہ گٔے 50,000 پٮ۪ٹھ تیار۔ وَنُن مقصد چھُم یہِ، اِنسانَس چھُ اللہ تعالیٰ ہَس سۭتۍ وابستگی تھاوٕنۍ، رسوٗلِ رحمت۔ بار بار چھِ أسۍ وَنان، محبتِ رسول، محبتِ رسول، محبتِ رسول۔ کیوں؟ وجہ کیا ہے؟ وجہ کیا ہے؟ وجہ یہ ہے کہ آپ کو اللہ کا دین اپلائی کرنا ہے، عملانا ہے۔ لیکن اللہ کا دین آپ رسول اللہ صلی اللہ علیہ وسلم کے بغیر اپنا نہیں سکتے۔ ییٖتِس کالس نہٕ تعلق آسہِ۔ صحابہ کرامن پٮ۪ٹھ ترٛوو نظر۔ نبی پاک صلی اللہ علیہ وسلم فرموو، "نیٖرِو سا جہادس۔" خوف اوس کا کِنہٕ محبت اوس؟ خوف اگر آسہِ ہے، تیٚلہِ آسہِ ہے تِمن سزا۔ نبی رحمتن دیُت نہٕ پتھ بیٚہن والٮ۪ن کٕہٕنۍ سزا۔ اکہِ دۄہ بیٖٹھۍ کینٛہہ صحابہٕ پتھ، نفر کینٛہہ بیٖٹھۍ، تِم بنے منٲفق۔ مگر صحابہٕ تہِ گٔے تِہنٛدِس اتھ منٛز ملوث۔ صحابہ کرام چھِ وَنان۔ أکۍ صحابین تھوٚو پان گٔنٛڈِتھ گرِ۔ خاندارنہِ ووٚنُن رازان، مےٚ تھاو گٔنٛڈِتھ۔ پتہٕ ووٚنُس، دوٚپُن، ہے خۄدایَن کوٚر قرآن نٲزِل، خۄدایَن دیُتنو معٲفی۔ عفا اللہ عنک لم اذنت لہم۔ خۄدایَن دِژنو معٲفی، خۄدایَن کوٚرنو بخشش۔ تٔمِس ووٚن خاندارنہِ، نفر تہِ آو، دوٚپُس، ہے خۄدایَن دِژنو تۄہہِ معٲفی۔ دوٚپُن، آ، بِلکُل نہٕ، وَن مےٚ یَلہٕ ترٛٲیِو۔ بہٕ مانہٕ تیٚلہِ مےٚ دِژ خۄدایَن معٲفی، ییٚلہِ رسوٗلِ خۄدا یَلہٕ ترٛٲیِو۔ صحابہ کرام یہِ وٕچھ۔ ییٚلہِ خۄداے، یہِ صحابی ہیٚکہِ ہے کٲگی کٔرِتھ۔ ہے کیٛاہ رسوٗل صلی اللہ علیہ وسلم؟ مےٚ ووٚن خۄدایَن، وۄنۍ کیٛاہ کَرٕ؟ نہ، نہ، نہ۔ دوٚپُن، نہ، نہ، مےٚ نا چھُنہٕ خۄدایَس سۭتۍ کانٹیکٹ کینٛہہ۔ میون ظٲہری رٲبطہٕ چھُ، وما کان لبشر ان یکلمہ اللہ الا وحیا او من وراء حجاب۔ اللہ تعالیٰ فرماو، کٕہٕنۍ اِنسان ہیٚکہِ نہٕ مےٚ سۭتۍ کَتھ کٔرِتھ۔ اگر کَرِ، تَتھ چھِ ترٛےٚ کنڈِشن۔ اَکھ چھُ پردٕ پٔتۍ کِنۍ، بیٚیہِ چھُ ملائکہٕ سٕنٛدِ ذٔریعہٕ، ہے نا؟ یا چھُ وحی۔ یِمے ترٛےٚ چیٖز چھِ۔ اَمیُک مطلب گوٚو، روئے زٔمیٖنَس پٮ۪ٹھ اگر کانٛہہ خۄدایَس سوزِ شیٚش، دَپٮ۪س ہے، أسۍ وَنہو کٲنٛسہِ، دَپٮ۪س ہے، تَلہٕ حظ خۄدایَس پرٛژھ، پَگاہ پیٚیا روٗد کِنہٕ شیٖن کِنہٕ تاپھ آسہِ؟ وَن سا، اَسہِ کُس وَنہِ آز؟ اَکھ گوٚو، بہٕ نِمہٕ ٹرا وۄنۍ۔ پتہٕ نیریا؟ نہ نیریا۔ درٛاو پوٚز، تیٚلہِ بنیٛاس بہٕ بب۔ اگر اپُز درٛاو، بہٕ وَنہٕ، ہے، اوس خۄداے سۭتۍ تامَتھ، مےٚ وَنیٛاو، درٛاو نہٕ، وۄنۍ کیٛاہ کَرٕ؟ بہٕ نِمہٕ یِتھَے پٲٹھۍ کَتھا کٔرِتھ۔ بیٛاکھ گوٚو اتھنٹِکلی۔ پیغمبر ییٚمہِ ساتہٕ روئے زٔمیٖنَس پٮ۪ٹھ آسہِ، کانٛہہ شخص گژھِ تَلَس خۄدایَس پرٛژھ، روٗد آسیا پگاہ؟ اگر پیغمبرن پرٛژھ خۄدایَس، پگاہ آسہِ حظ روٗد؟ خۄدا وَنٮ۪س، آ۔ نہ گژھِ نہٕ پگاہ کِہیٖنۍ، روٗد چھُ پیوٚن۔ کیٛازِ؟ پیغمبرس چھُنہٕ خۄدا نعوذ باللہ ذلیل کران، یعنی اپُز یور ثٲبت کران کینٛہہ۔ پیغمبر کے لیے بڑی چیز ہے، وہ سچا ہے، صادق ہے۔ اوے چھُ اَسہِ ضروٗری محبت رسول صلی اللہ علیہ وسلم معنی چھُ یِہوٚے، اَسہِ واتنایہِ، یِتھ پٲٹھۍ مول چھُ اَتھٕ روٚٹ کران، اوپ ژوپ کران بچس، موج چھِ أمِس اَتھٕ روٚٹ کران، اوپ ژوپ کران، ہیٚچھناوان وارٕ وارٕ۔ یِتھَے پٲٹھۍ خۄدایَس تامَتھ واتنہٕ خٲطرٕ ییٖتِس کالَس نہٕ اوپ ژوپ تہٕ اَتھٕ روٚٹ کرِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، تیٖتِس کالَس گژھِ نہٕ کِہیٖنۍ۔ تیٖتِس کالَس گژھِ نہٕ کِہیٖنۍ۔ یہِ چھُ ضروٗری۔ مگر اَسہِ کِتھ پٲٹھۍ باسہِ کٲنٛسہِ چھا محبت نہ چھِ؟ مٔنٛزۍ چھِ کانٛہہ وَنان، وۄنۍ چھا نعت پَرنَس سۭتۍ محبت؟ چھُنہ؟ وۄنۍ چھا نعت پَرنَس سۭتۍ محبت؟ نفر اَکھ چھُ، سٹوٗڈنٛٹ اَکھ چھُ، سُہ چھُ دۄہَے کھسان پَرناوان پرٛیر۔ بیٚکِس سٹوٗڈنٛٹَس چھِ وَنان، "ہے، ژےٚ چھُے نہٕ تَگان پرٛیر پَرناوُن۔" کینٛہہ۔ سُہ چھُ وَنان، "ہے، ژےٚ کیٛاہ پَے چھِ؟ مےٚ چھُ تَگان۔" ییٚمہِ ساتہٕ یہِ پَرِ، تیٚلی باسہِ أمِس چھا تَگان کِنہٕ نہٕ، کِنہٕ یہِ روزِ یِتھَے پٲٹھۍ وَنان۔ پَرنَس سۭتۍ۔ ہاں؟ پَرنَس سۭتۍ۔ یِتھَے پٲٹھۍ مِثال۔ عشقِ رسوٗلٕکۍ تقاضہٕ چھِ کِمَن نِش ہیٚچھُن؟ کِمَن نِش ہیٚچھُن؟ علماء نِش۔ ہاں؟ میڈیکل پریکٹس چھِ کرٕنۍ، سُہ کٔمِس نِش؟ ڈاکٹر۔ کیوں؟ اسی کے پاس کرنا ہے، وہ اس کا ماہر ہے۔ چھانہٕ کٲم چھِ ہیٚچھٕنۍ، سۄ ہیٚچھنایہِ نا سٕژ؟ تُہۍ وٕچھِو خاموش أڑۍ، تِمو مطلب تُہٕنٛدِس ایریاہَس منٛز چھِ سٕژٕے ہیٚچھناوان چھانہٕ کٲم۔ سُہ ما ہیٚچھنایہِ؟ سُہ کُس ہیٚچھنایہِ؟ پَلو چھِ سُوٕنۍ، سُہ دی نا کھار سُوِتھ؟ ما دی۔ ہر ایک فن کا اپنا ماہر۔ عشقِ رسول چھُ اَسہِ کَرُن۔ اَسہِ کیٛاہ پَے عشقِ رسول کیٛاہ گوٚو؟ اَسہِ چھُ اورَے نقل گٔژھِتھ۔ جب ہم صحابہ کرام کو اسٹڈی کریں گے، تب صحابہ کرام جہاد میں بھی نکلے، نماز میں بھی نکلے، حج میں بھی نکلے، روزوں میں بھی نکلے، زکوٰۃ میں بھی نکلے۔ ٹھیٖک چھا؟ اَکہِ دۄہ وُچھ جمگُٹھ گوٚمُت جمع۔ صحابہ کرام، یِم صحابہٕ چھِ أکِس بیٚکِس پٮ۪ٹھ پٮ۪وان۔ نفر گوٚو نزدیٖک، نفر گوٚو نزدیٖک، ہے، یِمن کیٛاہ آیہِ، یِمن کیٛاہ آیہِ؟ کٔمۍ تہِ ووٚنُکھ، دوٚپُن، رسوٗلِ خۄدا چھُ وضوٗ کران۔ رسوٗلِ خۄدا چھُ وضوٗ کران۔ وضوٗ کران۔ دوٚپ، اَدٕ رسوٗلِ خۄدا چھُ وضوٗ کران، یِمن کیٛاہ؟ دوٚپُن، سُہ، یِم چھِنہٕ دِوان تٔمۍ سُنٛد آب پتھر۔ یہِ کیٛاہ چھُ؟ محبت۔ بتاؤ بھائی، نماز اپنے مقام پہ، حج اپنے مقام پہ، روزہ اپنے مقام پہ، زکوٰۃ اپنے مقام پہ، اظہار محبت رسول خدا سے کرنا۔ رسول خدا چھُنہٕ یِمن وَنان، "اے صاحب، تۄہہِ چھُو نا ڈسپلن، ادب چھُو نا؟" نہ، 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 رسول خدا صلی اللہ علیہ وسلم۔ نبی پاکس چھُ پَے، میون یُس یہِ جسمِ مُبارک چھُ، یہِ چھُ اللہ تبارک و تعالیٰ ہن برکاتو سۭتۍ نووزمُت۔ یِمن پیٚیہِ آبہٕ قطرٕ، یِمن تہِ یی برکت۔ غلطی سۭتۍ چیوٚو أکۍ صحابیان نبی پاک صلی اللہ علیہ وسلمن ہُنٛد بولِ مُبارک، لۄکُٹ پیشاب۔ بولِ مُبارک چھِ ادبہٕ سۭتۍ۔ پیشابس تہِ ونان کانٛہہ مُبارک؟ پوٚز ؤنۍ زِ۔ کانٛہہ مولوی وٕچھِو نا تُہۍ ونان، نعوذ باللہ، نبی سُنٛد مُتھر، نبی سُنٛد تھۄکھ۔ کانٛہہ تہِ مولوی، کُنہِ تہِ مکتبے پٮ۪ٹھ۔ نہیں۔ اس کی وجہ کیا ہے؟ بولِ مُبارک غلطی سۭتۍ چیوٚو۔ نبی رحمت صلی اللہ علیہ وسلم اوس کال تھوٚمُت پھِرِتھ، طبیعت ناساز آسنٕکۍ وجہ سۭتۍ بانس منٛز۔ صُبحٲے چھُ یہِ نٮ۪بر ترٛاوُن، نیر سا ترٛاو سا یہِ نٮ۪بر۔ تٔمۍ نیوٗ چٮ۪تھ۔ تٔمۍ نیوٗ چٮ۪تھ۔ تاریٖخس منٛز آو، سیٖرتس منٛز آو، کِتابن منٛز آو، تحریٖر آو کرنہٕ۔ سُہ کھیٚیہِ نا کتھٕے؟ بے شک۔ پوٚز ؤنِو۔ اکھ کَرِ غلطی، بیٚیہِ گوٚژھا وَنُن ژٕ مےٚ کوٚر یِتھ پٲٹھۍ۔ نبی رحمتُن فرموو، کیٛاہ وَنُن؟ دوٚپُس، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، ہُہ یہِ۔ دوٚپُس، نہ، وَن کیٛاہ کوٚر؟ مےٚ حظ چیوٚو۔ خوشبوٗ روٗز تٔمۍ سٕنٛز نسل در نسل یِوان۔ سبحان اللہ۔ بوے، نسل در نسل۔ خوشبوٗ، عطرِ مُشک، عطرِ مُشک۔ یہ کیا وجہ ہے کہ اس کو کس چیز نے یہ غلطی کرنے پر مجبور کیا؟ صحابی اکھ چھُ کھولمُت پھاسہِ کوٗٹِس، نرِ چھِ گٔنڈِتھ ژورے کِنۍ۔ وۄنۍ چھُ صرف خۄدا بچٲیِتھ پھٲسۍ دِتھ۔ أمِس چھِ وَنان، "ہے، اگر ژٕ اَکہِ لَٹہِ پننہِ زبٲنۍ سۭتۍ وَنَکھ، صہیب رومی رحمتہ اللہ، رضی اللہ تعالیٰ عنہ شاید۔ اگر اَکہِ لَٹہِ ژٕ پننہِ زبٲنۍ وَنَکھ، چانہِ بدلہٕ گژھِ حضرت محمد آسُن، أسۍ ترٛاوہوتھ یَلہٕ۔ دوٚپنَس، ہے، اگر تِہنٛدِس نعلین مُبارکس منٛز، پایے مُبارکس منٛز کوٚنٛڈ آسہِ، بہٕ کَڑٕ پننہِ لعلہٕ سۭتۍ۔ تُہۍ چھِوا وَنان ییٚتہِ؟ یُتُے اوس تٔمِس وَنُن، سُہ کوٚرُکھ شہیٖد۔ نبی کریم صلی اللہ علیہ وسلم صحابی کَتہِ کوٚرُکھ شہیٖد؟ مکس منٛز۔ نبی رحمت چھُ مدیٖنس منٛز پَران، انا للہ و انا الیہ۔ صحابہ ٲسۍ ارد گرد بِہِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، خٲرٕے چھا؟ آز آو صہیب رومی رحمتہ اللہ رضی اللہ تعالیٰ عنہ شہیٖد کرنہٕ مکس منٛز۔ ییٚلہِ معلوٗم کوٚر صحابہ کرامو، تَمی وقتہٕ اوس سُہ شہیٖد آمُت۔ عاشق معشوق۔ اَسہِ چھا فٲیدَے؟ مثال، أسۍ چھِ جنگ کران، رسوٗلِ خۄدایَس چھا پَے؟ نہ چھا پَے۔ بوزان چھا؟ نہ چھا بوزان۔ چلو، چونُے مانو، چھُنہٕ بوزان۔ نہ بوزنَس منٛز چھا فٲیدٕ کِنہٕ بوزنَس منٛز؟ ؤنِو سا۔ ژٕ چھُکھ آلو دِوان کٲنٛسہِ۔ اگر ژٕ زٔرِس کرکھ ژٕ آلو، ژےٚ چھے پَے، یہِ چھُنہٕ آلریڈی بوزان۔ رسوٗلِ خۄدایَن اگر چون آلو بوٗز، ژےٚ چھا فٲیدٕ کِنہٕ نۄقصان؟ فٲیدٕ۔ بہٕ وَنہٕ، چلو، بقولِ کسے، تٔمۍ نہ بوٗز نہٕ کِہیٖنۍ۔ أسۍ چھِنہ سٲری اتفاق کران، یہِ کَتھ تہِ أسۍ کرو، ملٲیِک چھِ توٚت واتناوان۔ شیٚچھ سوزٕنۍ کٲشِر پٲٹھۍ۔ ییٚمِس یہِ آسہِ باسان رسوٗلِ خۄدا چھُ نعوذ باللہ پانہٕ بوزان، well and good, different type کی باتیں ہیں۔ If you have in your mind this type of creed کہ نبی پاک صلی اللہ علیہ وسلم نہیں سنتے ہیں تو نو پرابلم، مگر یہ تو آپ کا بھی عقیدہ ہے، سب کا عقیدہ ہے کہ ملائک چھِ واتناوان۔ چون درود ٲسِن، چون نعت شریف ٲسِن، چٲنۍ شیٚچھ ٲسِن۔ اگر تورٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلم علاوٕ کوٚر کانٛہہ چیٖز، خۄدا چھا مانان نبی رحمت؟ یہِ ہیٚکیٛاہ کانٛہہ ؤنِتھ خۄدا چھُنہٕ مانان؟ کر چھُ مانان؟ آز چھا مانان؟ ہمیشہ۔ اور نبی پاک صلی اللہ علیہ وسلم ہم سے بہتر لائف ابھی برزخ میں گزار رہے ہیں۔ نبی پاک صلی اللہ علیہ وسلم کے لیے مخصوص۔ برزخ گوٚو زٔمیٖن آسمانس درمیان۔ مگر نبی رحمت صلی اللہ علیہ وسلم خٲطرٕ چھِ کمپلیٹ لائف۔ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ فرماوان تِہنٛز قبرِ مبارکس منٛز۔ قبر کتیُک سسٹم؟ أنٛدرِم۔ ٹھیٖک چھُنہ؟ ییٚمِس خۄدایَس سُہ نبی چھُ گاندربل کٮ۪ن تگان ہاوُن۔ قبرِ منٛز چھُس پرٛژھان، ہے، وَن سا أمِس شخصہٕ سٕنٛدِس بارس منٛز کیٛاہ اوسُکھ وَنان؟ ترٛےٚ سوال۔ خۄدا، ژٕ رۄب کُس چھُے؟ دیٖن کیٛاہ چھُ؟ وَن سا أمِس شخص۔ یہِ شخص معنی گوٚو محمد رسول اللہ۔ ییٚمِس خۄدایَس گاندربل کِس چھُ تگان ہاوُن قبرِ منٛزٕے۔ تٔمۍ خۄدایَن، نبی رحمتو فرموو نا، بہٕ وَنو تۄہہِ مثال۔ نبی پاک صلی اللہ علیہ وسلم فرموو، مرنہٕ والیا، قبر چھے جنتہٕ کیو باغو منٛز۔ یہِ کیُتھ مزٕدار لفظ چھُ۔ تُہۍ چھِوا لفظٕے یٲتۍ بوزان کِنہٕ لفظن ہُنٛد ٹیسٹ چھُ بوزان؟ مزٕ گوٚژھ لفظن۔ یہِ گژھِ یاد تھاوُن۔ یِتھ پٲٹھۍ تُہۍ، خۄدا بچٲیِن، أزکِس دورس منٛز مُبتلا چھِو گٔمٕتۍ ریکارڈن منٛز۔ یِتھ پٲٹھۍ نعت خوانن چھُ نعتُک ٹیسٹ آسان، گٮ۪ونہٕ والٮ۪ن چھُ گٮ۪ونس ٹیسٹ آسان، عٲلمن چھُ آسان عٲلمانہٕ کلامس، کنن چھُ مزٕ یِوان۔ ٹیسٹ گژھِ وۄنۍ۔ نبی پاک صلی اللہ علیہ وسلم، قبر چھو جنتہٕ کیو باغو منٛز اکھ۔ اچھا، یہِ ووٚنُن اَسہِ، اگر أسۍ اصل عمل کرو، سٲنۍ قبر کیٛاہ آسہِ؟ جنت۔ رسوٗلِ خۄدا صلی اللہ علیہ وسلم فرماوان، یا چھو جہنمہٕ کیو گڑو منٛز اکھ گڑ، کھۄڈو منٛز اکھ کھۄڈ، دۄبو منٛز اکھ دۄب، جہنمہٕ کیو۔ اَمیُک مطلب گوٚو، there are two conditions in our graves۔ ہماری قبر میں دو حالتیں ہیں۔ اگر ہم بد ہوئے تو جہنم، بدترین عذاب۔ اور وۄنۍ وَنو بہٕ تِژھ کَتھا، یَتھ پٮ۪ٹھ تۄہہِ اَسُن یِیو، مگر یہِ وَسیو عقلہِ۔ ٹھیٖک چھا؟ کہِ اگر أسۍ نیک ٲسۍ، فایو سٹار ہوٹل کیٛاہ گوٚو سانہِ قبرِ نِش؟ یہِ خبر کٔمۍ دِژ؟ رسوٗلِ خۄدا۔ ییٚمۍ اَسہِ ووٚن، اگر اَتھ تُہۍ یِتھ پٲٹھۍ کٔرِو، تٔمۍ سٕنٛز قبر مُبارک کِژھ آسہِ؟ اَتہِ چھا شکٕچ گُنجٲیِش باقین معاملاتن؟ سمجھے؟ اس لیے میں آپ سے عرض کروں، صرف یہِ چھُ صحابن نِش۔ دوٚپُکھ، ہیو، یہِ کیٛاہ لٔگِتھ اَتہِ یوٗتاہ بلاے بھیٖڑ؟ نبی چھُ وضوٗ کران، أمۍ سُنٛد آب چھُنہٕ دِوان پتھرِ پٮ۪نہٕ۔ مےٚ چھُ تعجب گژھان، ہیو، اَسہِ تہِ چھُ پَے، ییٚتہِ چھُ اُستادن واریاہ عزت کران، مگر اَسہِ وٕچھ نہٕ زانٛہہ کانٛہہ کٲنٛسہِ پیٖر سٕنٛز تھۄکھ کھٮ۪وان۔ اَسہِ وٕچھ نہٕ زانٛہہ پیٖر اوس تِنہٕ کوتاہ چھٔلِتھ، اَسہِ وٕچھ نہٕ أمۍ سٕنٛز کھیٖنہِ کھٮ۪وان کانٛہہ۔ نخامہ، حدیث پاکس منٛز بخاری شریف، ٹوٹھ حبیب اوس پنُن بینی مبارک صاف کران۔ کٲشِر لفظن منٛز، پنٕنۍ کھِنۍ مُبارک ترٛاوان، صحابی اوس اتھس پٮ۪ٹھ رٹان۔ امام بخاری فرمان، "فدلک بہا وجہہ و جلدہ"۔ فرمان صحابہٕ ٲسۍ پننِس بُتھِس متھان، پننِس جسمس متھان۔ مےٚ چھُنہٕ فِکرِ تران، ہے، یِمو صحابہٕ، تۄہہِ اللہ تعالیٰ ہن عشرۂ مبشرہ چھُوا تۄہہِ پتہ کِمن چھِ ونان؟ ہاں؟ جنتٕچ بشارت دہن صحابہٕ۔ تِمے ٲسۍ برونٛہہ برونٛہہ رٹان یہِ تھوٚکھ لابہِ دہن گۄڈٕنِکِس نمبرس پٮ۪ٹھ، عشرۂ مبشرہ۔ سمجھے؟ وہ آگے تھے۔ اَسہِ چھِ گژھان پٔلۍ، اَسہِ چھِ کران تھوڑا بہت کینٛہہ، بس، کٲفی۔ أسۍ آسو دربدر اورٕ یورٕ پھیران، لٔگۍ نوکری، بس وۄنۍ چھِنہٕ أسۍ کَتھٕے کران کٲنٛسہِ سۭتۍ، وۄنۍ چھِ اَسہِ الگٕے رینٛگ۔ ٹھیٖک چھُ، یِتھَے پٲٹھۍ چھُ اَسہِ گژھان۔ أسۍ چھِ آسان اورٕ یورٕ، اَسہِ کٔر تھوڑا بہت عبادت شروع، تھوڑا بہت باسیٛاو اَسہِ، أسۍ تہِ لٔگۍ تسبیح وسبیح پرنہِ، باقی چیٖز کرنہِ۔ نعوذ باللہ، اَسہِ لوٚگ پَنُن پان باسنہِ۔ ییٚمِس یہِ پَنُن پان باسہِ نا، بہٕ گوس کیٛاہ تام، وہ خسارے میں۔ نیکی کر دریا میں ڈال۔ ترٛاو سا، یہِ چھے نہٕ ژےٚ خبرا کینٛہہ۔ چٲنۍ کٲم ایٚکسیپٹ چھا، ریجیکٹ چھا، ہے نا؟ یہ کب پتہ چلے گا؟ جب ہم وہاں جائیں گے۔ توٚت تامَتھ چھُ لرزٕ۔ ایٚگزام دِنہٕ وٲلِس سٹوڈنٹس چھُ توٚت تامَتھ لرزٕ، ییٖتِس کالس نہٕ رِزلٹ نیرِ۔ رِزلٹ درٛاو، آر یا پار۔ فیل گژھن وول چھُ دۄن دۄہن، ترٛٮ۪ن دۄہن ودان، پتہٕ چھُ پٮ۪وان أمِس۔ خوشی کرن وول چھُ دۄن دۄہن، ترٛٮ۪ن دۄہن خوشی کران، پتہٕ آسان بیٚیہِ تیُتھُے۔ یِتھَے پٲٹھۍ عمل کرن وول گژھِ بِٹویٖن روزُن۔ ایمان چھُ بین الخوف والرجاء، اُمید تہٕ خوفس درمیان۔ سمجھیا؟ اس لیے تہٕ اتہِ گژھِ نہٕ پتہٕ نعوذ باللہ من ذالک یِم حالات گژھٕنۍ۔ دوٚپُکھ، ہیو، صحابہ کرام، کیوں بھی؟ بیٚکہِ وقتہٕ چھُ نبی پاک صلی اللہ علیہ وسلم، ہاں؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اتٮ۪تھ حدیث منٛز آمُت کہِ یِم لجے أکِس بیٚکِس نعوذ باللہ مارنہِ صحابہ کرام۔ کیٛازِ؟ اچھا، بہٕ وَنو تۄہہِ، یہِ کُس اوس کران یہِ کٲم؟ صحابہ کرام۔ أسۍ ہٮ۪کوا آز کٔرِتھ؟ ہاں؟ کیٛازِ تِمن برٛونٛہہ کِنۍ اوس رسول خدا صلی اللہ علیہ وسلم، تِم ٲسۍ کران، اَسہِ ما چھُ؟ سون کیٛاہ مفاد چھُ یہِ بیان کرُن؟ سون کیٛاہ مفاد چھُ؟ سون مفاد چھُ یہِ، اگر وۄنۍ مثال أسۍ ہیٚکہِ نہٕ سُہ آب رٔٹِتھ کینٛہہ، تھۄکھ مُبارک ہیٚکہِ نہٕ رٔٹِتھ، آب ہیٚکہِ نہٕ رٔٹِتھ، کِہیٖنۍ ہیٚکہِ نہٕ رٔٹِتھ۔ اچانکٕے ووٚتھ ہُل نعتِ شریٖف۔ سُہ أسۍ ہٮ۪کو نہٕ یِتھ پٲٹھۍ تہِ کٔرِتھ، سبحان اللہ۔ یہِ ناو آو میٲنِس نبی سُنٛد۔ بس، ناوَس پٮ۪ٹھ تہِ ہٮ۪کو نہٕ أسۍ یارٕ تھوڑا غور و فِکر کٔرِتھ۔ ناوَس پٮ۪ٹھ خوشی چھےٚ گژھان۔ ہاں؟ گوٚبُر درٛاو یا ڈیڈا باد درٛاسے؟ ڈیڈا؟ بیٛاکھ گوٚبُر چھُ وَنان، ہے، ڈیڈا ووٚنمَے یا زُو باد درٛاس۔ وَن سا، ڈیڈ کٔمِس سۭتۍ کِس چھُ بوزان؟ محبت کٔمۍ کوٚر؟ ووٚن نہٕ سا زُو؟ خۄش گوٚو؟ نہ، واللہ چھُ۔ اگر تۄہہِ نیٚچوٗ ؤنِو، ہے، ووٚنمَے یا زُو بَبا۔ ووٚن نہ یا زُو زانٛہہ؟ موجے لوٚگ سا یہِ بَلاے۔ لوٚگا ماجہِ بَلاے زانٛہہ؟ لفظو سۭتۍ چھا موج خۄش گژھان؟ لفظو سۭتۍ چھا مول خۄش گژھان؟ ژٕ کیٛازِ نہٕ پننِس پانس اتھ سانچس منٛز ترٛاوان، بہٕ ونہٕ ہا تِتھۍ لفظ یِمو سۭتۍ خۄش گژھن رسوٗلِ خۄدا؟ یہی تو محبت ہے۔ نتہٕ کتہِ چھِ أسۍ ونان، تُہۍ تُلِو گیٚنٛدۍ تہٕ کھٔنِو پہاڑ، دٮ۪ماغ کٔڑِو نٮ۪بر، ہُہ کٔرِو، یہ باتیں نہیں۔ بات یہ ہے کہ ہم ویسی بات کریں محبت۔ أکِس صحابی سُنٛد واقعہ چھُ، یہِ وَنہٕ بہٕ، انشاءاللہ أسۍ کَرو اختتام، نماز پَرو۔ صحابی سُنٛد واقعہ، نوٚو مٮ۪وٕ چھُنہ یِوان بازرَس۔ یہِ صحابی گژھان بازرٕ اَنان مٮ۪وٕ، ہَتھ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم کھٮ۪وان۔ کینٛہہ کالا گژھان، زٕ دۄہ، ترٛےٚ دۄہ، یہِ پَکناوان نفر سۭتۍ۔ یا رسول اللہ، أمِس دِ حض پونٛسہٕ۔ نبی پاک صلی اللہ علیہ وسلم، کِتھۍ؟ دوٚپُن، راتھ کھیوٚو نہٕ حض مٮ۪وٕ؟ نبی پاک صلی اللہ علیہ وسلم اوس مُسکراوان تہٕ دِوان پونٛسہٕ ڈیلی۔ خۄش حض گژھان۔ دَپان، بہٕ کَتہِ حض اَنہٕ؟ میٛٲنۍ چھِ یہِ کوٗشِش آسان، یُسُے مٮ۪وٕ پیٚیہِ بازرَس نوٚو، سُے کَرٕ بہٕ حٲضِر تۄہہِ۔ بسم اللہ گٔژھِو تُہۍ کَرٕنۍ۔ پونٛسہٕ اوس نبی رحمت، زانٛہہ اوس نہٕ میون ٹوٹھ حبیب صلی اللہ علیہ وسلم۔ ہاں؟ کبھی بھی میرے آقا صلی اللہ علیہ وسلم نے یہ نہیں کہا۔ ژٕ کیٛاہ کران؟ ژٕ کیٛازِ چھُکھ کران یِتھ پٲٹھۍ؟ نہ۔ دوٚیِم عادت۔ کیٛازِ کہِ اللہ تعالیٰ ہن فرموو نبی پاک صلی اللہ علیہ وسلم، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔" میانہِ نبی، یُس سٲیِل یی، وَن ژٕ واپس کَڑان۔ ژےٚ چھُنہٕ یہِ علاوٕ کینٛہہ۔ خزانس پٮ۪ٹھ یُس نفر بیٚہنو، تٔمِس ووٚنُکھ، "ہے، ژٕ روز بٲگراوان۔" ختم گٔژھتن یا روٗزتن، یہِ چھا ذمہٕ دٲری ہُمِس کِنہٕ ییٚمِس؟ أمِس چھُ بٲگراوُن۔ نبی رحمتس آو قانوٗن، act of Holy Quran, indicate today's also. آج بھی اس کو ظاہر کرتا ہے۔ وَأَمَّا السَّائِلَ، اے نبی، وۄنۍ واپس کڑان کانٛہہ خٲر۔ عمر فاروق اعظم چھِ بِہِتھ، بیٚیہِ تہِ باقی صحابہ رضوان اللہ علیہم اجمعین، یِم چھِ بِہِتھ۔ شخص آو، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ پونٛسہٕ ضوٚرَتھ۔ نبی رحمتن ترٛوو دستِ پاک چندن منٛز، اتہِ درٛاو نہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ اتہِ درٛاو نہٕ کِہیٖنۍ۔ نبی پاک صحابیَس ونان، دوٚپنس، "وۄتھ ژٕ نیر ہُمِس نِش، نفرس نِش، تٔمِس وَن محمد عربی صلی اللہ علیہ وسلم چھِ ییٖتیٛاہ پونٛسہٕ منٛگان وۄزُم، تِم دِ أمِس۔" عمر فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚتھ، دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرنو حض خۄدایَن مجبوٗر؟ ییٚلہِ آسہِ دِوان ٲسِو، آسہِ نہٕ تۄہہِ کیٛاہ؟" دَپان نبی پاک صلی اللہ علیہ وسلم چہرۂ مبارک گوٚو متغیر، سُرخ گوٚو چہرۂ اقدس حضرت رسول اکرم۔ یور ووت بیٛاکھ صحابی، دوٚپُس، "یا رسول اللہ، غرض ٲس، یوٗتاہ ژےٚ خۄش گژھی۔" نبی رحمت نرمیو۔ دوٚپُس، "آ، یہِ ٲسۍزیو وَنان۔ یہِ کیٛاہ چھُ وَنان؟ یا رسول اللہ، ژٕ نہ حض کوٚرنکھ نہٕ خۄدایَن پابنٛد۔" وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ معنی گوٚو، اے نبی، ژٕ کٔرۍزِ نہٕ سٲیِل کِہیٖنۍ۔ ووٚننَس کینٛہہ؟ نہ واللہ۔ ووٚننَس نہ خۄداے۔ اگر أسۍ زیادتی کرو نہٕ کِہیٖنۍ، أسۍ وَنو رسوٗلِ خۄدایَس یُتھُے، دوٚپُس، "یا رسول اللہ، اَسہِ حض ترٛاونٲیزِ تَتہِ یَلہٕ، مہربٲنی کر حض، وَدُن ترٛاوُن، اَسہِ کر حض شفاعت، کینٛہہ کر حض اَسہِ بچاو حض۔" ہٮ۪کوا ؤنِتھ؟ خۄدا وَنان نبی رحمتس، "فاعف عنہم"، نبی یِمن آس معٲفی دِوان۔ قرآنس منٛز، سورہ آل عمران سۭتۍ، "فاعف عنہم واستغفر لہم"، اکھ آس ژٕ تِمن معٲفی دِوان، بیٚیہِ آسہِ اِہِنٛدِ خٲطرٕ معٲفی منٛگان خۄدایس۔ سارنٕے چھُ خۄدا رِجیکٹ کران، نبی رحمت صلی اللہ علیہ وسلمس چھُنہٕ رِجیکٹ کران۔ پتہٕ کرِ اللہ تعالیٰ ہن الگ أمِس ٹٲٹھِس حبیٖب سٕنٛدِ خٲطرٕ نوٚوُے اکھ دُنیا۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ کہانی چھِنا بوزان، ہے نا، کنٹِنیوٗسلی، اَتھ چھِ أسۍ وَنان تسلسل مولوی زبٲنۍ منٛز۔ لگاتار کَتھ۔ ییٚلہِ أسۍ قرآن تہٕ نبی کریم صلی اللہ علیہ وسلم متعلق لگاتار بوزو، تسلسل، کنٹِنیوٗسلی اکھ کَتھ بوزو، اَتھ یی تیوٗتاہ مَزٕ، اَتھ روزِ مَزَے مَزٕ، لطفٕے لطف۔ ییٚمہِ ساتہٕ أسۍ کھنٛجہِ کَرو، اَسہِ گژھِ خوف، ییٚتٮ۪تھ گوٚو یِتھ پٲٹھۍ، ییٚتٮ۪تھ گوٚو یِتھ پٲٹھۍ، ییٚتٮ۪تھ گوٚو یِتھ پٲٹھۍ۔ یہ ایسا نہیں ہوتا ہے۔ جب اللہ نے کوئی بات بتا دی تو بتا دی۔ نبی پاک صلی اللہ علیہ وسلم قٲدۍ اکھ اوٚنُکھ، بچہٕ اکھ قٲدۍ، حضرت زید رضی اللہ عنہ۔ یہِ اوٚنُکھ قٲدۍ۔ أمِس گوٚو یوٗتاہ محبت رسول کریم۔ نبی پاک صلی اللہ علیہ وسلم پلو تہِ أمِس سُوان، نبی پاک صلی اللہ علیہ وسلم کھیوٚن تہِ أمِس دِوان، نبی پاک چیوٚن تہِ دِوان، نبی پاک صلی اللہ علیہ وسلم چھُ مۄنۍ تہِ أمِس کران۔ مٲلۍ سُنٛد چھُنہٕ أمِس خیال۔ وقت ووت، مول آو ژھانٛڈان، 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 کٔمۍ تہِ ووٚننَس، "ہیو، سُہ چھِ محمد بن عبداللہ۔" نفر ووت اَتہِ۔ یا محمد حضرت رسول اکرم صلی اللہ علیہ وسلم، میون بچہٕ حض چھُ ییٚتہِ۔ نبی پاکو کوٚر آلو زید۔ دوٚپُس، "زید، یہِ کُس؟" دوٚپُس، "یہِ حض چھُ مےٚ مول۔" دوٚپُس، "اَدٕ نیر گژھ ژٕ، مول چھُے آمُت۔" دوٚپُس، "نہ حض، مےٚ نہ حض چھُنہٕ گژھُن کینٛہہ، بہٕ حض روزٕ ژےٚ نِش۔" اَکہِ دۄہ وُچھ مےٚ مولانا مودودی صٲب اَتھ پٮ۪ٹھ بیان کران۔ پتہٕ یہِ وُچھ مےٚ اَکہِ دۄہ سُہ، تٔمۍ سٕنٛز ریکارڈنگ بوٗز مےٚ ویٖڈیوَس منٛز، بَڑٕ مُتاثر گوس، عجیٖب کنڈِشن گٔے۔ دوٚپُن، یہِ کیٛاہ وجہ اوس؟ مول ترٛوو أمۍ نفرٕ۔ ہے، بہٕ ژَلہٕ ہا تیٚلہِ، ییٚلہِ مےٚ مول أمۍ سٕنٛدِ کھۄتہٕ رَچھِ ہے۔ بہٕ ژَلہٕ ہا تیٚلہِ، ییٚلہِ مےٚ مول أمۍ سٕنٛدِ کھۄتہٕ چیٖز دِیہِ أمۍ زیادٕ، پَلو اَنہِ أمۍ زیادٕ۔ بہٕ ژَلہٕ ہا تیٚلہِ، ییٚلہِ مےٚ مول أمۍ سٕنٛدِ کھۄتہٕ زیادٕ محبت کَرِ۔ بہٕ گژھٕ نہٕ کینٛہہ۔ مول درٛاو چُپ چاپ واپس، نیٚچوٗ چھُ اَتی۔ وقت ووت، خانٛدر تہِ کرنوونس رسوٗلِ کریٖم۔ ٹھیٖک چھُ، یہِ کتھ چھِ مےٚ تۄہہِ وَنٕنۍ، تاکہِ تُہۍ گٔژھِو نہٕ گُمرٲہی منٛز مُبتلا۔ یہِ کتھ چھِ یہوٗدۍ، عیٖسٲے، کٲفِر زیادٕ پہنس اُچھالان۔ خانٛدر تہِ کٔمۍ کرنوو؟ اَتہِ گوٚو عربس منٛز مشہوٗر محمد بن عبد، یہِ زید بن محمد۔ اللہ تعالیٰ ہن کوٚر قرآنس منٛز آرڈر، "ما کان محمد ابا احد من رجالکم"، اے لوٗکو، مہٕ ؤنِو زید بن محمد۔ محمد عربی صلی اللہ علیہ وسلم چھُنہٕ مردن منٛز کٲنٛسہِ ہُنٛد مول کینٛہہ۔ نبی رحمتس ٲسۍ تِم نیٚچی، ٲسِس نا؟ تِم ٲسۍ نا مرد؟ مرد چھِ ونان جوانس، بالغس، رجال۔ لۄکٹِس چھِ ونان غلام، یا چھِس ونان صبی۔ یِم چھِ درجات قرآنس منٛز۔ اللہ تعالیٰ ووٚن نا، محمد صلی اللہ علیہ وسلم چھُنہٕ مردو منٛز کٲنٛسہِ ہُنٛد مول کِہیٖنۍ۔ گوٚو یہِ کتھ ختم۔ نبی رحمتُن کرنو خانٛدر۔ وقت ووت، اگر أسۍ کٲنٛسہِ خاتوٗنہِ منٛز، أسۍ چھِ سٲری، وٕچھو، اَسہِ چھِ واریاہ تِم تہِ راے آسان، یِم نہٕ أسۍ کٲنٛسہِ ؤنِتھ چھِ ہٮ۪کان۔ پوٚز چھا؟ اَسہِ پیٚیہِ کٲنٛسہِ خاتوٗنہِ پٮ۪ٹھ نظر۔ أمِس منٛز چھِ صفات نیک۔ یہِ چھِ نماز تہِ پران، یہِ چھِ کٲم تہِ کران، یہِ چھِ اخلاقن تہِ اصل، کردارن تہِ۔ اَسہِ کیٛاہ گژھِ رشک پننہِ جایہِ؟ میٲنۍ خاندارِنۍ تہِ گٔژھ یِژھ آسٕنۍ۔ ہاں؟ مےٚ تہِ آسہِ ہے یِژھ خاتوٗن۔ نبی پاک صلی اللہ علیہ وسلمن اوس بشری تقاضہٕ اور خۄدٲیی ارادٕ۔ نبی پاک صلی اللہ علیہ وسلمن گوٚو، ییٚلہِ یہِ وٕچھِکھ بڑٕ با اخلاق، نبی پاک صلی اللہ علیہ وسلم گوٚو ارادٕ، مےٚ آسہِ ہے یہِ خاندارِ۔ یہِ کِژھ کتھ چھِ معاشرٕ لحاظ؟ ہورٕ چھُ زید بن محمد، مشہوٗر زید بن محمد۔ کٲشِر پٲٹھۍ یہِ بنیو یِہوٚے نۄشوُک محمد۔ نۄش، بے شک۔ دِلُک راز کُس زانہِ؟ خداے۔ اللہ تعالیٰ چھُ وَنان، اے محمد صلی اللہ علیہ وسلم، ما اللہ مبدی، مہ حظ تھاو کھٔٹِتھ پننہِ دِلُک راز۔ نبی پاک صلی اللہ علیہ وسلم چھُ وَنان، خدایا، بہٕ کیٛاہ کَرٕ؟ بس نا، میانہِ نبی، کر اعلان۔ کیٛاہ حظ؟ مُسلمانَس چھُنہٕ اختیار کینٛہہ، ییٚمہِ ساتہٕ فٲصلہٕ نی خۄدا تہٕ رسوٗلِ خۄدا۔ کٔژ؟ ییٚلہِ فٲصلہٕ خۄدا نی یا رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ مُسلمانَس چھُنہٕ پَتہٕ اختیار کٕہٕنۍ چیٖز کَرُن۔ کیٛازِ یہِ چھُ ایٖماندار۔ گۄڈٕ اوس نہٕ أمِس اَتھ کنٹری منٛز یُنُے۔ اگر یہِ آو، وۄنۍ چھُس نا اَتیُک قانوٗن کَرُن ایٚکسیپٹ۔ اَتیُک قانوٗنٕے چھُ یِہوٚے۔ یہِ کنٹری منٛز کُنہِ جایہِ گژھُن، یہِ چھُ آسان زبردستی۔ اگر کانٛہہ زبردستی گوٚو، تٔمِس وَنُن، یہِ ہسا چھُ کنٹری اپوزِٹ، أمِس لگاوُن مۄقدِم، اوٗرۍ چھُ جیلَس منٛز۔ اگر کانٛہہ وَنہِ، بہٕ رضا و رغبت، بہٕ روزٕ یَتھ کنٹری منٛز، تِم وَننَس، ژےٚ چھِ یِم اصوٗل، یہِ چھِ مانُن۔ سُہ وَنہِ، اَہَن حظ، بہٕ حظ مانہٕ، بَنیو یہِ اَتہِ سِٹیزن اَتہِ۔ اسلامس منٛز ییٚمہِ ساتہٕ کانٛہہ اژان چھُ، أمِس چھُ بھاے لا اکراہ فی الدین، پننہِ مرضی آو، وۄنۍ ژاو اَتہِ، وۄنۍ چھُ اسلام أمِس وَنان، وۄنۍ سا ہٮ۪کَکھ نہٕ نیٖرِتھ، یہِ اسلام وَنہِ تہِ چھُ کَرُن۔ أمِس چھُ شارٹس منٛز یِوان وَننہٕ، یہِ اسلام وَنہِ۔ اسلام چھُ یوٗتاہ وسیع، سورُے ہیٚکہِ نہٕ یہِ بوٗزِتھ۔ پتہٕ رفتہٕ رفتہٕ چھُ یہِ بوزان، رفتہٕ رفتہٕ، پتہٕ ہیٚکہِ نہٕ یہِ انکار کٔرِتھ۔ اللہ تعالیٰ ہن فرموو، ییٚلہِ نبی بیٚیہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل نی فٲصلہٕ، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ دوٚپُس، خۄدایا، تیٚلہِ کیٛاہ کَرٕ؟ فرمان چھُس، ژٕ وَن زیدس، سُہ دِیہِ پننہِ زنانہِ طلاق، ژٕ کَر أمِس سۭتۍ نکاح۔ دَپان، وٲحد نکاح چھُ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد یہِ کہِ یُس اللہ تعالیٰ ہن کَتہِ کوٚر؟ آسمانس۔ یہِ چھُ اُچھالان غٲر مُسلِم زیادٕ، کٲفِر زیادٕ، عیٖسٲے زیادٕ، کرسچن زیادٕ، یِم چھِ اُچھالان زیادٕ۔ اَتہِ کُس چھُ گُمراہ گژھان؟ کُس؟ کُس ہیوٚک مُسلمان؟ نہ، بس وہ مسلمان گمراہ ہوگا جسے نبی پاک صلی اللہ علیہ وسلم سے محبت نہیں۔ زید، أمِس گوٚژھ کھسُن شرارت۔ زید گوٚژھ ترٛاوُن، زید گوٚژھ ژلُن، رضی اللہ تعالیٰ عنہ۔ ہے نہ حظ، ژٕ کیٛاہ حظ کران؟ ہے، وۄنۍ نعوذ باللہ من ذالک، وۄنۍ یی تھے زنان تہِ۔ نہیں، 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 زید نے خوشی سے طلاق دی۔ چاہیے۔ بالکل۔ میون زُو ٲسۍ نہٕ حظ پیش۔ کانٛہہ خاتوٗن ہیٚکیٛاہ مہرٕ ورٲے کٲنٛسہِ خانٛدارس نِش روٗزِتھ؟ نہ۔ خانٛدار ہیٚکہِ نہٕ۔ سورہ احزابس منٛز فرموو اللہ تعالیٰ، نبی پاک صلی اللہ علیہ وسلمس نِش یُس تہِ خانٛدارِنۍ یی، نبیَن دیُت تِمن مہر، لیکن یُس ہِبہٕ کرِ نفس، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ کِہیٖنۍ ضوٚرتھ، بہٕ حظ چھُس تۄہہِ پنُن پان ژےٚ گفٹ کران، ہِبہٕ کران۔ اللہ تعالیٰ فرموو، یہِ چھُ نبی سٕنٛدِ خٲطرٕ جٲیز، باقی نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ یِم چیٖز ییٚلہِ أسۍ پران چھِ، أسۍ چھِ اَتٮ۪تھ وَنان، نبی چھُ محبوبِ خۄدا۔ محبوب سٕنٛدِ خٲطرٕ چھُ قانوٗن کینٛہہ تہِ جٲیز، کینٛہہ تہِ جٲیز گوٚو under law of Almighty Allah، خۄداے سٕنٛدِس قانوٗنَس تحت۔ اس لیے چھُ ضروٗری، اگر اَسہِ خۄداے سٕنٛدِس دیٖنَس منٛز مُکمل اندازَس منٛز چھُ وَسُن، پَتہٕ چھُ اَمہِ دیٖنُک لذت حٲصِل کَرُن، تَمہِ خٲطرٕ چھُ ضروٗری کہِ محبتِ خۄدا، محبتِ ٲخرت، محبتِ عبادت، محبتِ ریاضت، محبتِ قرآن، محبتِ مسجد، یِم سٲری محبت چھِ انڈر محبتِ رسول نبی پاک صلی اللہ علیہ وسلم۔ اس لیے بہٕ کرٕ گُزٲرِش، بہٕ آس گۄڈٕنِچ لٹہِ، مےٚ چھُنہٕ پَے، تۄہہِ سۭتۍ چھُم نہٕ تعارُف کِہیٖنۍ۔ بہٕ کرٕ پننٮ۪ن نوجوانن خصوٗصاً گُزٲرِش، ژٕ مہٕ مان میون کِہیٖنۍ۔ حضرت صحابہ کرام کی سیرتیں اٹھاؤ، وہاں وہاں جو جو چیز ملے، اسی کو اپناؤ۔ محبت رسول میں جو چیزیں صحابہ سے ملے، اسی کو اپناؤ۔ نعت ملے تو نعت اپناؤ، ٹھیک ہے، ادب ملے تو ادب اپناؤ، تعظیم ملے تو تعظیم اپناؤ۔ کیازِ کہ فرسٹ صف جو ہے نا اسلام کا، وہ حضرات صحابہ کرام۔ سانہِ خٲطرٕ چھُ روشن مینار ہدایت حضرات صحابہ کرام رضوان۔ ییٚلہِ تِمو یِتھ پٲٹھۍ کوٚر، اللہ تعالیٰ ہن ووٚنُکھ رضی اللہ عنہم، خۄدا گٔژھنو تۄہہِ رٲضۍ، تُہۍ گٔژھِو خۄدایَس رٲضۍ۔ یہِ کِژھ کَتھ چھِ؟ ہاں؟ صحابہ کرام۔ تَوَے چھِنہٕ أسۍ اہل السنہ والجماعت أکِس ادنیٰ صحابیَس متعلق تہِ نعوذ باللہ کانٛہہ بدگُمٲنی ہٮ۪کان تھٲوِتھ۔ کِہیٖنۍ۔ حسنِ ظن، ادب، احترام۔ ٹھیک ہے؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ تٔمِس متعلق حضرت مولائے کائنات، حضرت امیر معاویہ، یِمن درمیان گوٚو جنگ صفین تہِ۔ مگر اہل سنت چٮ۪ن کتابن منٛز چھُ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھُ کاتب وحی، صحابی رسول صلی اللہ علیہ وسلم، نسبت چھُس رسول اللہ صلی اللہ علیہ وسلم، اس لیے أمِس سۭتۍ تہِ گژھِ نہٕ کانٛہہ بدگُمٲنی کُنہِ تہِ آسہِ تھاوُن۔ پتہٕ گٔے ڈگری، صحابن الگ، خلفائے راشدینن الگ، عشرۂ مبشرن الگ، بدری صحابن الگ، انصارن الگ، مہاجرن الگ، یِم گٔے پتہٕ ڈگریز، تِمن کیٛاہ ڈگری چھِ۔ مگر رتبہٕ چھُس، نسبت چھُ سارنٕے کِمن سۭتۍ؟ رسول اکرم صلی اللہ علیہ وسلم۔ اس لیے بہٕ کرٕ گُزٲرِش، ان الدین، اللہ تعالیٰ ہس نزدیٖک چھُ بہتریٖن دیٖن اگر چھُ، سُہ چھُ اسلام۔ اور اسلام چھُ اَسہِ یِم سٲری چیٖز ہیٚچھناوان۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ رہبر و رہنما نبی زانو، دیوانہ در قرآن خدا مان۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بس یُس کران اتباع ختم رسول، تس چھُ رٲضی گژھان خدا پان۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس تہِ آسی کران حضورن یاد، مغفرت تس کران خدا پان۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا رسول خدا لگے حض پٲری، مال اولاد سمیت سٲری۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا حبیب اللہ، نبی اللہ صلی اللہ علیہ نبی الامی و آلہ و صحبہ اجمعین۔ رب کریم، یہِ کینٛہہ سا ووٚن، خدا، یہِ حق ووٚن، تتھ پٮ۪ٹھ تہِ عمل کرُن۔ آمین۔ رب کریم، یِم غلطی گٔے، تتھ تہِ عمل کرُن۔ آمین۔ پروردگارا، سٲنِس ایمانس کر برکت، آمین۔ عزتس کر برکت، آمین۔ رزقس کر برکت، آمین۔ عمرن کر برکت، آمین۔ حرام رزق نِش نجات۔ آمین۔ پاک پروردگارا، تمام بد اعمالو نِش نجات۔ آمین۔ ظٲلمن ہٕنٛدِ ظُلمہٕ نِش نجات۔ آمین۔ حٲسدن ہٕنٛدِ حسدٕ نِش، آمین۔ سارگرن ہٕنٛدِ سارگر، آمین۔ حٲضرن ہٕنٛدۍ حاجات، آمین۔ میٲنۍ حاجات، عالم اسلامٕکۍ، بے اولادن اولاد، بے روزگارن روزگار، یِم حرام روزگارس منٛز مبتلا، خدایا، تِمن کر رزق حلال، حلال روزگار کر۔ خدایا، یِم مسجد شریف آباد تھاوان، تِہُنٛد خانہٕ تھاوان، یِم نہٕ یور یِوان کِہیٖنۍ، تِمن ہدایت، تِمن کر توفیق عطا۔ پاک پروردگار، نمازِ پنجگانُک ذوق، نمازن ہُنٛد محبت کر، مسجد شریفُک محبت، خدایا، اَسہِ کر پنُن محبت، پنُن ادب عطا، پنُن احترام عطا، پنُن تعظیم عطا، پننِس ٹٲٹھِس حبیب، سرور کائنات، فخر موجودات، سید الانبیاء والمرسلین، حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد محبت کر۔ پاک پروردگار، حضرات صحابن ہُنٛد محبت، تابعینن ہُنٛد محبت، اہل بیت رسول ہُنٛد، اولیاء کرام، بزرگان دین، اَسہِ کر تہٕ پانہٕ ؤنۍ ماے محبت، مٲلِس ماجہِ ہُنٛد محبت، خدایا، رشتہٕ دارن ہُنٛد، خدایا، سارنٕے کر یٲری، عالم اسلامس کر یٲری، کل امت محمد صلی اللہ علیہ وسلم۔ پاک پروردگار، رب کریم، حق ونُک۔